آز چھُ تھوٚومُت لوٗکو ناو ہۄتھ رِشوتس۔ یِہوٚے کُس ہیوٗ؟ ووٚنمُت تَتھ تہِ تھٲے یِہوٚے ناو۔ کُس؟ مےٚ روٚٹ ہدیہِ، مےٚ روٚٹ نہٕ کینٛہہ، سُہ چھُ حرام۔ کُس ہیوٗ؟ وِٹامِن آر چھِ کیٛاہ؟ ہاں، سُہ چھُنہٕ رَٹُن کینٛہہ ہدیہِ۔ مطلب گوٚو، کانٛہہ دِیہِ محبتس منٛز کانٛہہ چیٖز، سُہ لۄکُٹ ٲسۍ تن، گوٚو تَتھ چھُنہٕ کَرُن اِنکارا۔ عمرِ فاروقن سوٗز حضرت عمرو بن عاص کوٚت؟ مصر سوزُن کیٛاہ بنٲیِتھ؟ گورنر۔ یُتھُے گورنر سوزُن بنٲیِتھ، تَتہِ حظ اوس ہر ؤری کٲم اکھ گژھان۔ یُتھُے زِراعتُک وقت اوس آسان، زِراعتُک وقت، کھیتی بٲڑی ٲس آسان، تِمن دۄہن اوس مسلہٕ گژھان یہِ ہن، دٔریاو اوس تَپٲرۍ پکان، تَتھ اوس آب گژھان خۄشٕک، آب اوس گژھان۔ یِم حظ ٲسۍ تُلان پتہٕ کُمہٕ، یِم ٲسۍ تُلان پتہٕ أکِس بٔچی یا أکِس بچس، تس ٲسۍ زِندَے تُلان، ٹھُکان دٔریاوس، قۄربان کران۔ کتھ ناوس؟ دٔریا۔ ادٕ اوس دٔریا پکان، نتہٕ اوس نہٕ دٔریا پکان۔ یُتھُے زِراعتُک مسلہٕ آو، دٔریا گوٚو خۄشٕک۔ یِم چھِ کران وۄنۍ تیٲری، کانٛہہ بچہٕ رٹون، سُہ کرون ذبح، ٹھُکُن کتھ منٛز؟ دٔریاوس دِمو نیاز۔ یہِ کتھ وٲژ گورنرس۔ گورنرن ووٚن، "یہِ کیٛاہ تُہۍ کران؟" دوٚپُن، "بچس دِمون دٔرِتھ، بھینٹ چڑھائے گی۔" دوٚپُن، "یوکُن بوز، بچہِ گژھِ نہٕ۔" بھائی، اسلام آو بچن بچاونہٕ خٲطرٕ۔ اسلام آو نہٕ کَمہِ خٲطرٕ؟ بچن مارنہٕ خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ یہِ نہ سا ہیٚکہِ نہٕ گٔژھِتھ۔ ہے، دوٚپنس، "تیٚلہِ نہ حظ پکہِ نہٕ دٔریا کینٛہہ۔ ییٚلہِ نہٕ دٔریا پکہِ، زِراعت تہِ بنہِ کینٛہہ، فاقہٕ مارو۔" دوٚپنس، "مٔرِو فاقہٕ، لیکن یہِ ہیٚکہِ نہٕ گٔژھِتھ۔" لیکن گورنر چھُ اورٕ پریشٲنی تہِ واریاہ زیادٕ۔ گورنر کیٛاہ کرِ؟ أمۍ حظ لیٚچھ چِٹھۍ ڈایریکٹ سیدنا عمرِ۔ یِتھ کٔنۍ چھُ مسلہٕ گوٚمُت، مےٚ رُکٲے تِم، لیکن تِمن بنہِ نہٕ وۄنۍ فصل تہٕ غذا تہِ۔ واہ میون عمرِ فاروق، لۄکٕٹ چھا عمرِ فاروق، پٔرِو رضی اللہ۔ عمرِ فاروق کیٛاہ کران؟ یہِ چھُنہٕ کران کہِ نیرِ سُہ، یہِ بنٲیِو سُہ کُس ہیوٗ؟ بہٕ ہسا بنٲیِو ڈرین بنٲیِو سُہ، اورٕ بنٲیِو سُہ کُس ہیوٗ؟ کۄلہٕ بنٲیِو، واٹر سپلاے، کُچھ نہیں۔ واہ واہ پیغمبر، پیغمبر سٕنٛدۍ یِم شاگرد کِتھۍ ٲسۍ۔ أمۍ ٲس تُج چِٹھۍ تہِ لیٚچھِن کس؟ دٔریاوس۔ ہاے ہاے، میون عمر کس لیکھان چِٹھۍ؟ یہِ ہا چھِ بے عقل گی وۄنۍ۔ ہتا، یہِ ہا چھِ ژےٚ نِش مےٚ نِش بے عقل گی۔ یِمو ہا چھِ یُتھُے رۄبن دیُتمُت طاقت۔ چِٹھۍ چھِ لیکھان، بسم اللہ الرحمن الرحیم۔ یہِ چھِ امیر المومنین لیکھان عمر فاروق چِٹھۍ۔ دٔریاوا، اگر ژٕ پننیو کۄٹھیو اوسُکھ پکان، اَسہِ چھَنہٕ چٲنۍ ضوٚرتھا کینٛہہ۔ اگر ژٕ رۄب سُنٛد اِجازت اوسُکھ پکان، بہٕ چھُس تٔسۍ رۄبَس جٲری زارٕ پار کران، درخواست کران، رۄبا، یہِ کَرُن ژٕ کیٛاہ؟ أمِس ووٚنُن، یہِ چِٹھۍ کَرُن دفن کَتہِ؟ دٔریاوَس۔ آسہِ تہٕ صُبحَس وٕچھان دٔریاو بٔرِتھ۔ دٔریاو۔ سلمان فارسی رضی اللہ تعالیٰ عنہ۔ زٲنِو نا؟ سلمان فارسی یا فارس پٮ۪ٹھ، یہِ اوس شہزادٕ، خانہٕ مول اوس، خانہٕ مول۔ لیکن أمِس اوس مول زبردست مذہب پرست، لیکن یِم ٲسۍ مذہب صرف نارس نمان۔ کتھ؟ آتش پرست۔ أمِس ٲس اتھ سۭتۍ نفرت۔ بہرحال، أمۍ سُنٛد واقعہ چھُ زیوٗٹھ۔ أکِس کِتابہِ منٛز چھِ 55 صفن أمۍ سُنٛد واقعہ لیکھِتھ۔ کٔژَن؟ سُہ کَتہِ وَنہٕ بہٕ؟ بہرحال، یہِ چھُ ژھانٛڈان، مےٚ گژھِ ہے۔ أمِس ووٚن کہِ پیغمبر آخر الزمان چھُ، پیغمبر آخر الزمان چھُ۔ یہِ حظ درٛاو گَرِ، أمِس ژَجہِ رَزٕ، أمِس ژَجہِ ہانکلہٕ، یہِ ژوٚل، ژوٚل۔ وَتہِ روٚٹُکھ، بَنووُکھ غلام، مٔزوٗر تھووُکھ، کیٛاہ تام کوٚرُکھ۔ بالآخر حظ ووت یہِ مدیٖنہ پاک۔ کُس؟ سلمان فارسی ووت مدیٖنہ پاک۔ أمۍ آسہٕ پرِمٕژ کِتابن منٛز، نبی آخر الزمان چھِ تشریٖف آنن وول، أمِس چھُ ترٛےٚ نِشٲنی۔ نمبر 1 نِشٲنی چھِ، یہِ رٹہِ نہٕ صدقہٕ کینٛہہ۔ نمبر 2 نِشٲنی، ہدیہِ کرِ قبوٗل۔ اور نمبر 3 نِشٲنی چھِ، أمِس چھِ پٔتۍ کِنۍ مۄہرِ نبوت۔ شانِ مُبارک کیٛاہ چھِ؟ مۄہرِ۔ یہِ حظ چھُ آمُت مدیٖنہ، لیکن مدیٖنس منٛز چھُ أکۍ یہوٗدۍ بنوومُت یہِ غلام۔ یہوٗدۍ بنوو۔ ییٖتِس کالس اوٚن حضوٗرن مکہ پٮ۪ٹھ مدیٖنہ تشریٖف۔ کرٛٮ۪کھ گٔے، کرٛٮ۪کھ گٔے، کرٛٮ۪کھ گٔے، پیغمبر آو مدیٖنہ، پیغمبر آو مدیٖنہ۔ مدیٖنٕکۍ لُکھ درٛاے، مُسلمان درٛاے، شُرۍ تہٕ لۄکٕٹۍ تہٕ بٔڑۍ تہِ درٛاے، لٔگۍ سُہ پرنہِ سُہ ترنم، طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا ما دعا للہ۔ ہے زبردست خوشی حظ گٔے مدیٖنہ، یِژھ خوشی گٔے نہٕ زانٛہہ۔ سلمان فارسی چھُ کُلِس پٮ۪ٹھ کھٔزٕر والان۔ أمۍ ییٚلہِ بوٗز پیغمبر آو، پیغمبر آو، أمِس آیہِ نٹھ نٹھ، یہِ ووت جلدی بۄن۔ أمِس ووٚن مٲلکَن، "ژٕ کیٛازِ ووٚتھُکھ؟" دوٚپ، "ہے، دوٚپ پیغمبر، بہٕ گژھٕ مُلاقاتَس۔" أمۍ تُل تہٕ چرٛایہِ أمِس۔ کٔمِس؟ ہٹ، بیوقوٗف، ایسا یوٗت۔ تہٕ مُلٲزِم ژٕ، غلام ژٕ کَتھ؟ بہٕ کیٛاہ کَرٕ غلام؟ بہرحال کرنووُن مُستقل کٲم۔ ییٚلہِ یِم شامَس چھُٹی مۄکلیٛاے، یہِ حظ آو ژوٗرِ ژوٗرِ۔ أمۍ تُلۍ کھٔزٕر جورا سۭتۍ، اَتہِ وٕچھُن میون پیغمبر۔ میٲنِس پیغمبر سُنٛد رویے اوس دوٗرے باسان، گژھِ آسُن کیٛاہ؟ یُتھ رویا اوس نہٕ دُنیاہَس منٛز۔ والشمس رویے، والشمس، ارے آفتاب کھۄتہٕ تہِ اوس میٲنِس پیغمبرس رویے نازنیٖن۔ کس؟ حضرت نبی پاک۔ سلمانن وٕچھ دوٗرے، أمِس توٚر فِکرِ، یہِ چھُ واقعی پیغمبر۔ یہِ آو برونٛہہ کُن، برونٛہہ کُن، غریٖب کیٛاہ کرِ؟ فارسہٕ پٮ۪ٹھ آمُت، زانٮ۪س کُس؟ أمِس کُس زانہِ؟ یہِ حظ آو، تَلہٕ حظ نوٚم رٔٹۍتو کھٔزٕر جورا، مہٕ کٔرۍتو قبوٗل۔ کس ووٚنُکھ؟ وٕچھ پیغمبر کیٛاہ چھُ۔ دوٚپنَس، ژٕ کُس؟ بہٕ حظ چھُس سلمان، بہٕ چھُس فارسہٕ پٮ۪ٹھ آمُت، یِتھ کٔنۍ تِتھ کٔنۍ سورُے۔ یُس کھٔزٕر کِتھ چھِ؟ یہِ حظ چھِ صدقہٕ، یہِ کٔرۍتو۔ دوٚپنَس یوکُن بوز سلمان، بہٕ حظ چھُس پیغمبر، مےٚ نہ لگہِ نہٕ صدقہٕ دیُن یِمَن غریٖبَن۔ سلمانَس چھُ چیک کَرُن، کُس چیک؟ کٔژ نِشٲنی؟ أمِس ہے گوٚو مسلہٕ حل، کُس ہیوٗ؟ اَکھ مسلہٕ گوٚو، أمۍ نہ روٚٹ نہٕ صدقہٕ۔ بیٚکہِ دۄہ آو سلمان بیٚیہِ، أمِس لوٚگ نہ وَتھ، یُتھ روے کَتہِ بَنٮ۪س دۄہَے؟ دَپہِ، یہِ چھُنہٕ وۄنۍ خوابَس منٛز تہِ یِہوٚے، وَتَن وَتَن تہِ یِہوٚے روے۔ یہِ حظ آو سلمان، پوٚک حظ برونٛہہ کُن، یا رسول اللہ، یہِ کٔرۍتو قبوٗل۔ یہِ کیٛاہ چھُ سلمان؟ یہِ ہسا، یہِ چھِ میٛانہِ طرفہٕ ہدیہِ۔ میٛٲنۍ پیغمبر دِتۍ دۄنوَے اَتھٕ، وَلہ بہٕ رَٹہٕ یہِ ہدیہِ۔ یہِ نہٕ کینٛہہ، تھاو یِتھ کَنہ۔ کیٛاہ؟ ہر یِمو کھٔزرو سۭتۍ کیٛاہ گژھِ پیغمبر؟ لیکن روٚٹُن أمِس گژھِ دِلدٲری۔ کَس گژھِ؟ کٔژ نِشٲنی گٔے؟ بہرحال، وۄنۍ چھُ یِوان سلمان، ترٛیٚیِم چھُ، وٕچھِ أمِس وۄنۍ کِتھ کٔنۍ۔ یہِ حظ چھُ یِوان مسجدس منٛز، یہِ حظ چھُ یِوان پٔتۍ کِنۍ دِوان گتھ، بیٚہوان پتھر، پٔتۍ کِنۍ یِوان گتھ۔ وۄنۍ کَس وَنہِ، یہِ کیٛاہ اوس تھوٚد تہٕ تھوٚد وۄتھان، أمِس کیٛاہ بے چینی، أمِس کیٛاہ پریشٲنی چھِ؟ میٲنِس پیغمبرس توٚر حُکمِ خدا سۭتۍ فِکرِ۔ سلمان کیٛازِ پریشٲنی؟ پیغمبر چھُنہ کنٹیکٹ کَس سۭتۍ آسان؟ ییٚلہِ یہِ پٔتۍ کِنۍ درٛاو اَکہِ پھِرِ، حضوٗرن تُل یہِ ژادرِ مُبارک حظ شانہٕ ترٛووُن پتھر۔ سلمان آو دوان دوان، اتہِ وٕچھُن مۄہرِ نبوت اور کوٚرُن اتھ بوس۔ أتھۍ جایہِ چھِ پران، اشہد ان لا الہ الا اللہ و اشہد ان محمد۔ یہِ گوٚو سلمان۔ کیٛاہ روٚٹ میٲنۍ پنٕنۍ ہدیہِ؟ کُنہٕ روٚٹُکھ؟ سلمان فارسی تو مسئلہ آو۔ سلمان فارسی بنیو مسلمان، لیکن غلام چھُ کٔمۍ سُنٛد؟ یہِ حظ آ، یا رسول اللہ، مےٚ حظ چھِ غلام سا یہوٗد ستاوان، پریشان چھُم کران، بہٕ کیٛاہ حظ کرٕ؟ أمِس گٔے لُکھ صفٲیی، تَلہٕ کَرُن آزاد، تَلہٕ ترٛاوُن یَلہٕ یہِ۔ ییٚمہِ نہٕ کَتَن ترٛاوُن نہٕ یَلہٕ کینٛہہ۔ ییٚلہِ بہرحال زیادَے تَتھ، پَتہٕ ٲسۍ وَنان عربَس منٛز، ژےٚ دِمو کینٛہہ معاوضہٕ، تَتھ ٲسۍ وَنان بدلے کِتابت عربی پٲٹھۍ۔ دوٚپنَس، ہسا ژےٚ دِمو کینٛہہ پونٛسہٕ وونٛسہٕ، وَلہٕ مۄکلاو۔ دوٚپُن، مےٚ دِیِو تُہۍ یوٗت سۄن اَکھ وزن اَکھ سۄن۔ سۄن، یعنی کہِ رۄپیہِ، سۄن۔ اور بیٚیہِ کٲم کٔرِو، مےٚ گژھن 300 کُلۍ لاگ کھٔزٕر، تِم گژھن پھل دِنۍ، اَتھ ترٛاوَتھ بہٕ کیٛاہ؟ یا رسول، مےٚ حظ کوٚر تَس سۭتۍ، لیکن تٔمۍ حظ لگٲو تِژھ شرط، مےٚ نہ حظ ہیٚکہِ نہٕ سُہ گٔژھِتھ، بہٕ بیٚہمہٕ بہٕ غلامٕے۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، تٔمۍ حظ ووٚن، یوٗت سۄن دیٖزِ، بیٚیہِ گژھنَے کُلۍ دِنۍ کیٛاہ؟ دوٚپمَس، نیرٕ، کر قبوٗل، بہٕ چھُس رۄبَس۔ یا رسول اللہ، کَتہِ حظ گژھِ؟ پَتہٕ حظ گژھِ زبان غلط۔ دوٚپُن، نہ، نہ، نیر گژھ۔ بہرحال، أمۍ کوٚر معاہدٕ۔ أمِس بیوقوٗفَس اوس پَتہ، یہِ دِیہِ نہٕ۔ میٛٲنۍ پیغمبرن کوٚر صاحب صٲبَن اعلان، او، کُل اَکھ اَکھ أنِو، کُل اَکھ اَکھ، مےٚ چھُ باغَس لاگُن کُل۔ کُل آے، دۄبہٕ کھٔنِکھ۔ میٛٲنۍ پیغمبر دوٚپُن، بہٕ لاگہٕ پانہٕ کُلۍ۔ بہٕ لاگہٕ۔ أکِس بارس منٛز چھُ اکھ لوگ عمر فاروقن تہٕ لیکن بیٛاکھ سٲری لٔگۍ کٔمۍ؟ حضرت نبی پاک۔ ییٖتِس کالس اوس حضوٗرس نِش کیٛاہ تام آمُت سۄن صدقہٕ۔ حضوٗرن ووٚن، رَٹ سا، یہِ گٔے ژےٚ۔ نیر دِیِو تٔمِس سۄن یا ؤسۍ اکھ چیٖز نکھٕ۔ ہے دوٚپُن، یا رسول، یہِ حظ چھُ معموٗلی چیٖز، یہِ نہ حظ وَسہِ نہٕ نکھٕ۔ کُس؟ یہِ نہ حظ وَسہِ نہٕ نکھٕ کِہیٖنۍ تہِ نہٕ۔ یہِ حظ، ہے دوٚپُن، نیر ژٕ۔ ییٚلہِ أمِس ووٚن، نیر ژٕ، اَتھ چھِ پیغمبر وَنان نیرٕنۍ مطلب کیٛاہ چھُ؟ کیٛاہ تیٚلہِ دٔلیٖلا؟ یہِ حظ گوٚو تولُک، یہِ حظ درٛاو برابر، نہٕ کم تہٕ ووت اکھ چیٖز نہ، وۄنۍ کیٛاہ روٗد؟ حضوٗرن لٲگۍ نہ پننہِ دستہِ پاک، یِمن چھِ خبر کٔژن ؤرین پرٛارُن۔ وۄنۍ چھُ یہِ سلمان تہِ پرٛاران خبر کٔژن ؤرین۔ حضوٗرن ووٚن، وٕچھِو وۄنۍ نوٚو ؤری، نوٚو ؤری یُتھُے آے کُلٮ۪ن درٛامُت کیٛاہ؟ ترٛوو بِچور یَلہٕ کُس؟ أتھۍ ووٚن سلمانن، حضوٗرن ووٚن اَکہِ دۄہ، "سلمان منا اہل البیت۔" سلمان چھِ اہلِ بیت۔ کانٛہہ گوٚو بٮ۪مار، پتہٕ چھُکھ جانور آسان تھوٚومُت تٔمۍ نظر، پتہٕ چھِ دِوان تھپہِ تھپہِ۔ تُہۍ چھِو گۄڈٕ دِوان تھپھ اَتھ۔ گۄڈٕ سوٗزِو، یہِ چھُوا کھیوٚن تہِ جٲیِز کِنہٕ؟ یہِ ما چھِ کُس ہیوٗ؟ یہِ ما چھِ صدقہٕ؟ یہِ ما چھِ صدقاتِ واجبہ؟ یہِ ما چھِ نظر؟ یہِ لگیا اَسہِ کِنہٕ؟ ہاں، ہدیہِ رٔٹِو۔ مثلاً، تۄہہِ چھُو بچہِ عیٖذ دۄہ یِوان ماز، سُہ گوٚو ہدیہِ، تَتھ چھَنہٕ پریشٲنی۔ تۄہہِ چھُو کینٛہہ جوٗس دیُتاہ، یہِ گوٚو ہدیہِ، تَتھ چھَنہٕ پریشٲنی۔ تۄہہِ چھُو ماسہِ منٛز پھِرنہِ کھٮ۪ناوان، یہِ گوٚو ہدیہِ، تَتھ چھَنہٕ پریشٲنی۔ لیکن یُس زَن یہِ تھپھ تھپھ دِوان چھُ، اَتھ وٕچھزیو گۄڈٕ، یہِ ما چھِ کیٛاہ؟ صدقے واجبہ۔ صدقے واجبہ لگہِ نہٕ مالدار لوٗکن۔ میون پیغمبر علیہ السلام اوس پرژھان گۄڈٕ، اگر کانٛہہ چیٖز اَنہِ، یہِ چھا صدقہٕ کِنہٕ یہِ چھُ؟ ییٚلہِ تھپہِ تھپہِ دِوان، تۄہہِ منٛز کُس دِوان گۄڈٕنِچ تھپھ؟ تُہۍ کَنہِ چھُوا سونٛچان، یہِ چھا جٲیِز کِنہٕ؟ پرٛژھان ٲسِو، یہِ لگیا مےٚ کِنہٕ؟ مازٕ پاو سۭتۍ گژھکھ نہٕ ژٕ آباد کِہیٖنۍ، لیکن وَن پَنُن پان ژٕ خراب۔ ہدیہِ رَٹ، ہدیہِ چھُنہٕ حرج کِہیٖنۍ تہِ نہٕ۔ مےٚ وَنان حضرت جابر رضی اللہ تعالیٰ عنہ، حضور علیہ السلام ٲسۍ اَکہِ دۄہ راتلہِ زوٚنہٕ گاشَس چارپاے پٮ۪ٹھ، بیڈَس پٮ۪ٹھ نیٚبرٕ کَنہِ بِہِتھ۔ 14ہِم ژٔنٛدٕر اوس چمکان۔ دوٚپُن، بہٕ چھُس وٕچھان اکھ نظر ژٔنٛدرَس کُن، اکھ چھُس وٕچھان نبی سٕنٛدِس رویَس کُن۔ میٲنِس نبی سُنٛد روے چھا خوٗبصوٗرت کِنہٕ ژٔنٛدٕر چھِ؟ اَتہِ چھُس وٕچھان ژٔنٛدرَس کُن، ژٔنٛدرَس چھِ کرٛہِنۍ داغ وٕنہِ تہِ موٗجوٗد۔ ژٔنٛدرا، ژٕ نہ واتَکھ نہٕ، میون نبی سُنٛد روے چھُ بے داغ۔ پیغمبرَس اوس روے تیُتھ۔ بخاری منٛز چھِ رِوایت، میٲنۍ پیغمبر اسلام چھُ تشریٖف فرما۔ اکھ خاتوٗن آے، اکھ خاتوٗن آے۔ أمۍ ٲس ؤنۍمٕژ ژادر اکھ، سپیشل ژادر، پننہِ اتھٕ ؤنۍمٕژ ژادر۔ کس خٲطرٕ؟ پیغمبر خٲطرٕ ژادر۔ أمِس حضوٗر چھُنہٕ پتہٕ کینٛہہ۔ یہِ حظ آے، یا رسول اللہ، مےٚ حظ ؤنۍ پننہِ اتھٕ محنتٕچ ژادر۔ سانہِ زنان تہِ آسان برونٛہہ۔ وۄنۍ بنے سٲری خۄجہِ۔ وۄنۍ بنے سٲری أسۍ کیٛاہ؟ اَسہِ گژھِ ریڈی میڈ ہیٚرے وَسُن۔ کَتہِ گژھُن؟ پانہٕ کَرو نہٕ محنتا پینتا۔ وۄنۍ گٔے زنانہ بٮ۪مار تہِ۔ سانہِ ماجہِ بیٚنہِ آسان یِم تہِ برونٛہہ بٮ۪مار۔ آز چھا کانٛہہ زنان سیوٚد کوٗر دِوان ڈیلیوری سیوٚد سیوٚد؟ سانٮ۪ن ماجٮ۪ن کیٛاہ اوس حال؟ پتہٕ چھا ہسپتال تِمن دۄہن؟ اتھ پریشٲنی کٔر، ییٚلہِ اَسہِ بیٚہناو یِمن کُس ہِش؟ کانٛہہ کارا بٹنن پٮ۪ٹھ، بٹنن پٮ۪ٹھ، بٹنن پٮ۪ٹھ، سورُے کُس ہیوٗ؟ پریشٲنی سۭتۍ ترٛٲوتو یَلہٕ۔ أمۍ ٲس ژادر بنٲومٕژ کس خٲطرٕ؟ ہے، أمۍ ٲس ییٖژ شوقہٕ سۭتۍ ژادر، بس سٮ۪ٹھاہ اکھ خوٗبصوٗرت ژادر۔ میٲنۍ پیغمبر ییٚلہِ ژادر وٲج، زن حظ درٛامُت اَبرٕ منٛز درٛامُت زوٗن درٛامٕژ۔ اے خوٗبصوٗرت چمکان کَمہِ سۭتۍ؟ پیغمبر اوس خوٗبصوٗرت، ژادرِ منٛز ییٚلہِ خوٗبصوٗرت، یہِ کیٛاہ چمکہِ؟ بہرحال وٕچھان چھِ صاحب سُہ تھلہِ تھلہِ پیغمبرِ نازنیٖن۔ حضوٗر چھُ ژادر والان۔ حضوٗر اسلام چھُ اَکہِ دۄہ تشریٖف فرما، اکھ نفر آو نیٚبرٕ، یہِ چھِ بُخارِ منٛز رِوایت۔ أمۍ ییٚلہِ وٕچھ حضوٗر اسلام چمکان، دوٚپُن، یا رسول اللہ، تُہۍ ہے چھُو یہِ خوٗبصوٗرت، تُہۍ چھِ ژادرِ منٛز سٮ۪ٹھاہ زیادٕ۔ دَپس، کِژھ ژادر چھِ؟ دوٚپمَس، اَہَن ژادر حظ۔ دوٚپُن، یا رسول اللہ، اَکھ کٲم کٔرِو۔ دوٚپمَس، کیٛاہ؟ یہِ دِتو مےٚ۔ یہِ دِتو کُس؟ بہٕ کیٛاہ بَنہِ؟ میٲنۍ پیغمبر چھُ نہ زانٛہہ کوٚرمُت، نہ کوٚر نہٕ میٲنۍ پیغمبر۔ پانَس کیٛاہ چھُ حال؟ نہ کوٚر نہٕ زانٛہہ۔ میٲنۍ پیغمبر ییٚلہِ بوز أمِس، مےٚ دِ حظ، حضوٗر گوٚو ژھۄپہٕ کٔرِتھ تھوٚد ژاے حُجرِ پاکَس منٛز۔ حُجرِ؟ اَتہِ کٔرٕن کٲم، پرٛٲنۍ ژادر أنِتھ سُہ ؤجِکھ۔ اور یہِ دِژٕکھ برابر، کوٚرُکھ تَہہ، أمِس دِتُکھ رَٹھ سۭتۍ ڈَلہٕ۔ کَس دِژٕکھ؟ یہِ نہٕ کینٛہہ دٔرِتھ، یَتھ کیٛاہ کوٚرہَس؟ تَہہ کٔرِتھ دِژٕن۔ صحابہٕ صٲب چھِ أمِس ژوٚمچہِ ہٮ۪وان، نُج کٔرٕکھ، گٔے کیٛاہ ژےٚ؟ ہتا پیغمبرس ٲس نہٕ ژادر، أمِس ٲس یہِ اَکٕے ژادر بِچارِ أمۍ کورِ دِژمٕژ، منٛزٕ گنٛدن تران أمِس۔ ژےٚ چھُے نا پتہ پیغمبر چھُنہٕ زانٛہہ تہِ منع کران، ژےٚ کیٛاہ اوس کوٚرمُت موٚنگمُت، یہِ بنے ژےٚ نہ ٲسی نہٕ منٛگُن یہِ۔ بہرحال أمِس چھُ نوٗر، أمِس چھُنہٕ گرٛینہ بینہ گژھان۔ ہُہ گٔے کیٛاہ ژےٚ؟ اے دوٚپمَس، کھیٚیِو کا زَڑ مےٚ ہا درٛایَس۔ زَڑ مےٚ ہا؟ دوٚپنَس، کیٛاہ زَڑ؟ دوٚپنَس، مےٚ یُتھُے مےٚ وُچھ جسمِ اطہرس پٮ۪ٹھ یہِ ژادر لٲگِتھ، مےٚ کوٚر تِژھ گرن ارادٕ، بہٕ ہٮ۪مہٕ پیغمبرس یہِ ژادر، ییٚلہِ بہٕ مرٕ، یہِ تھاوٕ نہٕ پننہِ کفنہٕ بدل۔ کیٛاہ تھاوان؟ اور یہِ ژادر بنے پتہٕ تٔمۍ سٕنٛز کیٛاہ؟ آز چھِ ڈاے لفظ کانٛہہ اِنسان پران، دَپان، مےٚ ہیوٚچھُے نہٕ کانٛہہ۔ کیٛاہ پران؟ ڈاے لفظ پٔرِن، بس۔ پٔرِن قرآنٕچ اکھ سوٗرت، بس۔ پوٚرُن حدیث شریف، بس، مےٚ ہیوٚچھُے نہٕ کانٛہہ۔ یوکُن بوٗزِو، یہِ چھُ ساروی کھۄتہٕ بٔڑ جہالت۔ کُس؟ ڈاے لفظ پٔرِتھ، ڈاے کِتاب کٔرِتھ، کیٛاہ وَنان؟ مےٚ ہیوٚچھُے نہٕ۔ علم چھُنہٕ لۄکُٹ چیٖزا۔ یوکُن بوٗزِو، یوکُن بوٗزِو۔ ساروی کھۄتہٕ زیادٕ علم آو حوالہٕ کرنہٕ چٲنِس تہٕ میٲنِس ٹٲٹھِس پیغمبر علیہ السلام۔ آسس ساروی کھۄتہٕ زیادٕ علم کس آو دِنہٕ؟ نبی پاک۔ توے فرمو حضور علیہ السلام أکِس موقعس پٮ۪ٹھ پانے ارشاد فرمووُکھ، "اوتیت علم الاولین والآخرین"۔ تمام پرانٮ۪ن تہٕ نین ہُنٛد علم آو مےٚ عطا۔ کس آو علم عطا کرنہٕ؟ یوٗت علم آو نہٕ دُنیاہَس منٛز کٲنٛسہِ دِنہٕ۔ لیکن خدا صٲبن ووٚننس پیغمبرس، پننِس میٲنِس ٹٲٹھِس پیغمبرس کیٛاہ ووٚنن؟ دوٚپُن، میانہِ پیغمبرا، میانہِ محبوبا، دعایہِ خٲر، دعا ٲسۍ زِ کران۔ دوٚپنس، خدا صٲبا، کیٛاہ دعا کر؟ دوٚپنس، ژٕ ٲسۍ زِ دعا کران، رب زدنی، ربا، میٲنِس علمس کر کیٛاہ؟ ییٚلہِ پیغمبرس یوٗت علم دِنہٕ آو، تَمہِ پتہٕ آو تٔمِس وننہٕ کیٛاہ؟ ژٕ ٲسۍ زِ ربس کیٛاہ منٛگان؟ ربا، میٲنِس علمس کر ہُرٮ۪ر تہٕ برکت۔ ژٕ تہٕ بہٕ کتھ منٛز مُجرم؟ أسۍ کتھ منٛز مُجرم؟ مےٚ ٹینٹھ اگر چھِ تہٕ کتھ پٮ۪ٹھ چھِ ٹینٹھ؟ بہٕ چھُس ونان، مےٚ چھُنہٕ تگان وۄنۍ اردو تہِ پرُن کینٛہہ۔ بہٕ چھُس بڑٮ۪ن عٲلمن چیلنج کران، بڑٮ۪ن لوٗکن کیٛاہ کران؟ چیلنج کران۔ قرآن نہٕ تگان پرُن کینٛہہ، بہٕ چھُسے عٲلم۔ حدیث نہٕ تگان پرُن کینٛہہ، بہٕ چھُسے کیٛاہ؟ پتہٕ ہے نہٕ کینٛہہ گوٚمُت، بس علم پٔرِو، لیکن علم پٔرِو معتبر علماہن نِش۔ پانے مےٚ ڈاے لفظ پٔرِتھ مہ ٲسِو ونان بہٕ چھُس کیٛاہ وول، علمہٕ وول، پتہٕ چھُ کران بڑٮ۪ن مولوین سۭتۍ آسان بحث کران۔ شریعت مانہِ نہٕ یہِ چیٖزا کِہیٖنۍ تہِ نہٕ۔ اور پتہٕ چھِ علمہٕ پرنٕکۍ اصوٗل تہِ آسان۔ بہٕ اوسُس ٹرینہِ منٛز آز پکان، مےٚ سمکھیو لڑکہٕ جورا، تِمو دیُت کینٛہہ مسٲیِل، کینٛہہ مسٲیِل، بہرحال مےٚ ووٚن تِمن، مےٚ ووٚن، بوٗزِو یوکُن۔ ہر چیٖز نہ سا یی نہٕ عوامس منٛز بیان کرنہٕ۔ أڑۍ چیٖز چھِ آسان تعلق کَس سۭتۍ تھاوٕنۍ، تِم چھِ آسان کلاسس منٛز، تِم چھِ آسان نٮ۪بر تھاوٕنۍ اَسہِ، تِکیٛازِ عوامس گژھِ کَلہٕ پٮ۪ٹھ سہلاب، تِم ہٮ۪کن یِم چیٖز بوٗزِتھ تہٕ تِم ہیٚچھنٲوۍ مےٚ تِم چیٖز، تِمن تٔرۍ تِم کَتھ فِکرِ۔ قرآن پَرُن چھُ نمازِ منٛز صحیح قرآن فرض۔ تَلہٕ حظ ؤنۍ تو، ییٚتہِ کٔژ نفر، اگر بہٕ دروازٕ بنٛد کَرٕ، أسۍ کَرو چیک، ییٚتہِ کٔژ نفرن چھُ قرآن صحیح؟ لیکن بحث کرن خامہ خواہ۔ قرآن پرُن گژھِ صحیح۔ عمر فاروق رضی اللہ تعالیٰ عنہ، سیدنا عمر فاروق رضی اللہ تعالیٰ خلیفۃ المومنین چھِ، خلیفۃ المومنین چھُ جمعہ پرناوان، جمعہ مسجد نبویس منٛز چھُ خطبہٕ دِوان ممبرس پٮ۪ٹھ۔ تِم چھِ أکِس جایہِ سوٗزمُت پنُن لشکر اکھ، فوج اکھ، لشکر چھُ واریاہ دوٗر۔ اور تَمہِ پتہٕ یِم چھِ بِچارٕ بِہِتھ، پٔتۍ کِنۍ چھُ یِمن دُشمن پکان۔ یِمن اوس ذمہٕ دار ساریہ۔ یِمن چھُنہٕ پتہ پٔتۍ کِنۍ آو دُشمن۔ میون عمر چھُ ممبرس پٮ۪ٹھ ونان، ییٚتہِ جایہِ کرٛٮ۪کھ دِوان لوٗکن لوٗکن، یا ساریہ الجبل، او ساریہ پہاڑس کُن۔ کس کُن وٕچھ؟ لُکھ گٔے پریشان، یہِ کیٛاہ دٔلیٖلہ؟ ییٚتہِ چھِی نہٕ کانٛہہ۔ یہِ وایرلیس بغٲر ووت، موبایلہٕ بغٲر ووت کوٚت؟ ساریہ چھِ وَنان، ہے، عمرٕ سٕنٛز آواز ہا، عمرٕ سٕنٛز آواز ہا۔ یا چھِ وَنان، پہاڑ پٔتۍ کِنۍ دِیِو نظر۔ اَتہِ دِوان پہاڑ پٔتۍ کِنۍ نظر، اَتہِ کیٛاہ آسان؟ لشکر آسان۔ یِمَن چھا خۄداے، خۄداے ییٚلہِ کرامت ہاونایہِ، خۄداے ییٚلہِ معجزٕ ہاونایہِ، تِژھ گرِ چھا واٹس ایپ ضروٗرت آسان؟ اَمہِ بغٲر کَرِ۔ پیغمبر علیہ السلام چھُ معجزٕ ہاوان اور ولی خدا چھُ کیٛاہ ہاوان؟ کرامت ہاوان۔ کرامت چھِنہٕ آسان یِمَن چیٖزَن ہُنٛد محتاج، لیکن یاد گژھِ تھاوُن، کرامت گژھِ تیٚلہِ، ییٚلہِ یژھِ حضرت اللہ۔ اہلِ بیت گٔے خاندارنۍ اصلی۔ کٕم؟ اہلِ بیت کٕم گٔے زیادٕ؟ أسۍ کَتھ وَنان؟ ہاے ہاے، یہِ چھُنہٕ زانٛہہ سمجھمُت تۄہہِ۔ تُہۍ چھِو وَنان اکھ أکِس اہل و عیال چھِیا ٹھیٖک؟ اہل و عیال کَتھ وَنان؟ عیال کَتھ گٔے؟ شُرۍ۔ اہل کَتھ گٔے؟ زنان۔ تہٕ اہلِ بیت کُس گٔے؟ اہلِ بیت گٔے اصلی کٕم؟ دوٚیمِس نمبرس پٮ۪ٹھ گٔے شُرۍ۔ شُرٮ۪ن چھِ وَنان عیال۔ چاہے کٔٹۍ سٕنٛدۍ شُرۍ ٲسۍتن، چاہے تِمن کیٛاہ چھِ وَنان؟ اہلِ بیت۔ اہل کَتھ وَنو؟ خاندان۔ پکان چھِ موسیٰ، راتلہِ تۭر، تۭر، تۭر حظ لٔج زبردست۔ اَتہِ حظ گٔے موسیٰ دَپان، تۭر، خاندارِ لٔج تۭر، خاندارِ لٔج کیٛاہ؟ یُتھُے تہٕ اَتہِ وُچھ یِمو أکِس جایہِ نار۔ اَتہِ وُچھُن کیٛاہ؟ نار۔ أمۍ ووٚن خاندارِ، تُہۍ بیٚہہ ییٚتی، ژٕ بیٚہہ، بہٕ اَنَے نار، تِم لَے أسۍ کَرو علاو، أسۍ کَرو وُشنیر۔ ییٚتہِ کوٚر لوٚبُر لفظن استعمال، اذ قال لأہلہ امکثوا انی آنست نارا۔ أمۍ ووٚن پننِس اہلس، کیٛاہ ژٕ روزٕ؟ اہل کتھ آو وننہٕ؟ وۄنۍ کتھ چھِ اہل و عیال ونان؟ اہلِ بیت گٔے کٕم؟ خانداری۔ عیال کُس گٔے؟ بچہِ۔ اَسہِ اُلٹہٕ گوٚمُت، تُہۍ چھِو نہٕ اہلِ بیت، اہلِ بیت گٔے کٕم اصلی؟ دوٚیمِس نمبرس پٮ۪ٹھ گٔے کٕم؟ دوٚیمِس نمبرس پٮ۪ٹھ گوٚو عیال۔ میٲنۍ پیغمبر علیہ السلامن کٔر کٲم، اَکہِ دۄہ بیٖٹھۍ، ژٲنِن یِم حضرت فاطمہ، حضرت علی، حضرت حسنین ژٲنِن ژادرِ، دوٚپُن، تُہۍ چھِو میٲنۍ اہلِ۔ تِکیٛازِ قرآنن ٲسۍ ووٚنمُت اہلِ بیتس گٔے کٕم؟ ازواج مطہرات۔ میٲنۍ پیغمبر ووٚن، بہٕ چھُس ژانان اہلِ بیتس کٕم؟ تہٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھِ اہلِ بیت خاندانی، دوٚیمِس نمبرس پٮ۪ٹھ کُس چھُ؟ أسۍ چھِ ہُمن تہِ ونان اہلِ بیت، یِمن تہِ ونان، اَسہِ چھُ دۄنوَے سۭتۍ محبت، کٲنٛسہِ سۭتۍ چھُنہٕ اَسہِ اِنکار۔ تہٕ بہرحال، اَکہِ دۄہ اوس فرعون سُنٛد نفر موسیٰ سٕنٛدِس نفرس لایان۔ أمۍ نفرن کٔر موسیٰ ہس کرٛٮ۪کھ، یہِ ٲس مےٚ ستاوان، یہِ ٲس مےٚ ستاوان، یہِ ٲس مےٚ لایان۔ موسیٰ ہن ووٚن، "ترٛاو نہٕ یَلہٕ۔" موسیٰ اوس نہٕ وُنہِ پیغمبر کِہیٖنۍ تہِ نہٕ۔ أمۍ دوٚپ، "ہے، بیٚہہ اوکُن نیر، کیٛاہ مُصیٖبت چھُ کران؟" موسیٰ آو، ژھُنُس تھپٮ۪ر أمِس خبیٖثس۔ کٔمِس؟ قرآن چھُ وَنان، فَوَكَزَهُ مُوسَىٰ فَقَضَىٰ عَلَيْهِ۔ موسیٰ ہن ژھُن أمِس چرٛانٛگہِ، یہِ موٗد تاوَن زَن۔ کُس موٗد؟ موسیٰ ہس کٔڑٕن ڈیتھ وارنٹ، ژٕ ترٛاوُتھ نہٕ یَلہٕ۔ موسیٰ ژوٚل مدین۔ موسیٰ اوس نہٕ اِرادٕ مارنُک یہِ۔ موٗد چھُ کیٛاہ کَرُس؟ یہِ اوس ستاوان۔ بہرحال تَتہِ ووت مدین۔ مدینس منٛز ییٚلہِ وٕچھ، یہِ آسیو واقعہ تۄہہِ پتہ، اَتہِ چھُ بِچور مُسافِر، نہٕ زانان تہٕ نہ۔ اَتہِ وٕچھُن لُکھ یِوان أکِس کرٛیٖلِس پٮ۪ٹھ چٮ۪ناوان پننٮ۪ن جانورن ترٛیش۔ کورِ زٕ دوٗرٕے پہنس بِہِتھ، یِم نہٕ چٮ۪ناوان ترٛیش۔ أمِس آو ترٕ، دوٚپُن، "یہِ کیٛاہ دٔلیٖل؟" دوٚپمَس، "کوریو، تُہۍ کیٛازِ نہٕ چٮ۪ناوان ترٛیش؟" دوٚپنَس، "اَسہِ حظ چھُ مول بُزرگ، سُہ نہ حظ ہیٚکہِ نہٕ یور یِتھ کِہیٖنۍ۔ ییٚتہِ حظ چھِ مردٕ مردٕ منٛز، سون اَژُن چھُنہٕ مُنٲسِب۔ سانہِ زنان کَتہِ آسان آز؟ مردَنٕے منٛز۔ کَتہِ آسان؟" مےٚ اوس ٲدۍ وَنان، کُس تام گٲڑۍ چھِ پَکان شہرَس منٛز، زنانَن پَکناوان کُس؟ مُفتہٕ۔ تی چھا گوٚمُت؟ دوٚپمَس، کُس تام بُزرگ اوس وَنان، مےٚ وٲتۍ آز زٕ ترٛےٚ دۄہ خانٛدارِ وٕچھنَسٕے۔ ییٚلہِ کیٛاہ مُفتَس منٛز گٔے پریشٲنی، کیٛاہ چھِ پریشٲنی؟ اَہَن، بٔلۍ مُفتَس منٛز گوٚو سورُے۔ أمۍ کیٛاہ ووٚنُس؟ أسۍ نہ حظ آسہٕ ہو نہٕ اَتھ منٛز، اَتہِ کُس چھُ؟ أمِس حظ آو غٲرتھ، موسیٰ ہَس آو غٲرتھ۔ یہِ حظ آو، أمۍ حظ کھٲلِن یِتھ کران یہِ پھُٹہٕ پھُٹہٕ کھالان اور أمۍ حظ چانو أہٕنٛدٮ۪ن چاروایَن کیٛاہ؟ ترٛیش۔ یُتھُے گٔے، بہرحال یِم کورِ گٔے واپس، یِم آیہِ آز سُلے ترٛیش چٮ۪نٕے۔ باب صٲبن پرُژھ نہٕ، دوٚپُن، "تُہۍ کیٛازِ سُلے آز کوریو؟" ہے، دوٚپنَس، "کیٛاہ حظ وَنہٕ، اَسہِ حظ وُچھ نوجوان اَکھ، صالح نوجوان اَکھ۔ ہے، تٔمِس حظ آو اَسہِ پٮ۪ٹھ ترس، تٔمۍ حظ چٮ۪نو ترٛیش۔" لیکن بابہٕ صٲب کیٛاہ وَنو، سُہ حظ وُچھ اَسہِ سٮ۪ٹھاہ صحت مند اور بیٚیہِ حظ وُچھ اَسہِ دیٖندار اَسہِ۔ کیٛاہ وُچھ؟ صحت مند تہٕ دیٖندار۔ باب صٲب، اگر تُہۍ تس کینٛہہ مٔزوٗرۍ دِیِو توتہِ، تُہۍ دِیِو تس کیٛاہ؟ مٔزوٗرۍ۔ کس؟ یہِ چھُ مُسافِر آمُت کتہِ پٮ۪ٹھ۔ بہرحال آے حظ یِم کورِ، دوٚپُس، "باب صٲب حظ چھُ سون بُلاوان تۄہہِ۔ تۄہہِ چھُ سون باب صٲب؟" یہِ اوسُے مُسافِر، أمِس نہٕ زانان کانٛہہ، نہ ہوٹل، ریسٹورنٹ کتہِ گٔیے پوت؟ درٛاے۔ وۄنۍ کُس پکہِ برونٛہہ برونٛہہ؟ وۄنۍ پکیا موسیٰ برونٛہہ برونٛہہ کُن کِنہٕ کورِ پکن؟ وۄتھ چھِنہ کورنٕے ہاوٕنۍ۔ لیکن موسیٰ دوٚپُس، "نا کوریو، تُہۍ پٔکِو پتہٕ پتہٕ، بہٕ پکہٕ۔ تُہۍ ؤنۍزیو مےٚ دٔچھِنۍ کھووٕرۍ پکھ، تِکیٛازِ مےٚ گژھِ نہٕ تۄہہِ پٮ۪ٹھ پیٚیہِ نظر۔" کُس درٛاو پتہٕ؟ کورِ گٔے پتہٕ وٲرۍ۔ ییٚلہِ وُچھ، دَپان، یہِ ہسا اوس شعیب نبی علیہ السلام۔ اَتھ چھِ پانٛژھ تفسیٖر، بَڑٕ اَکھ تفسیٖر، یہِ اوس شعیب نبی علیہ السلام۔ شعیبن وُچھ کینٛہہ کالا اور أمۍ ووٚن أمِس، دوٚپُس، "موسیٰ، ژٕ کَتہِ پٮ۪ٹھ؟" دوٚپُس، "مصر پٮ۪ٹھ، مےٚ حظ ستووُکھ یِتھ کٔنۍ، تَتہِ حظ چھُ دُشمن، دُشمنِ خدا، سُہ حظ چھُ دیٖندارن مُسلمانن ستاوان، یہِ حظ پریشٲنی، یہِ حظ پریشٲنی۔" حضرت شعیب دوٚپُس، "ژٕ مہٕ گھبراو، یور چھُنہٕ تٔمۍ سُنٛد ظُلم کینٛہہ، ژٕ روز مطمئن۔" ژٕ روز کیٛاہ؟ دوٚپُس، "روز، ژےٚ چھِ میٛانٮ۪ن کورٮ۪ن سۭتۍ رُت سلوٗک کوٚرمُت، وَلہٕ بہٕ دِمے مٔزوٗرۍ، بہٕ دِمے۔" ہے، دوٚپُس، "مےٚ کیٛاہ؟" دوٚپنَس، "نا، رَٹ مٔزوٗرۍ ژٕ، وَلہٕ بہٕ وَنے ژےٚ۔ ژٕ کر کٲم، ژٕ روز میٛانہِ گرِ 5، 8، 10 ؤرِین روز ژٕ، تو بہٕ دِمے، چھِ یژھان، بہٕ دِمے ژےٚ دۄیو کوریو منٛز أکۍ سُنٛد۔" کَس دِوان؟ تَلہٕ حظ کٔرۍتو غور، یَتھ کَتھِ پٮ۪ٹھ تہِ کٔرۍتو غور۔ موسیٰ کَتہِ پٮ۪ٹھ آمُت؟ وُنہِ ما چھِ یہِ پیغمبر؟ وُنہِ ما چھِ أمِس کانٛہہ زانان؟ یورے چھُ کورِ مول پیشکش کران، بہٕ دِمے ژےٚ پَنٕنۍ۔ کَس وَنان؟ وٕچھان صرف دیٖندٲری۔ کیٛاہ وٕچھان؟ اَسہِ گٔمژٕ آز اللہ بچٲیِن کۭتیٛاہ گرٕ وٲلۍ پریشان۔ کیٛازِ سا؟ دیٖن نہٕ وٕچھان کینٛہہ، صرف تھدٮ۪ن گُرٮ۪ن کھسان۔ کیٛاہ کھسان؟ نتیٖجہٕ کیٛاہ درٛاو اَسہِ؟ نتیٖجہٕ گٔیا خرٲبی۔ بھائی دیٖندار بنیو، کٔرِو سودا۔ رزق دِنہٕ وول چھُ حضرت۔ مہ پوشرٲیِو تُہۍ زیادٕ پریشٲنی گٔژھِو کِہیٖنۍ تہِ نہٕ۔ اللہ تعالیٰ کَرِ پَنُن اِنتظام۔ وٕچھِو شعیب، نۄ چھِ أسۍ شعیبَس کھۄتہٕ کھٔسِتھ، نۄ چھِ سانہِ کورِ شعیبَس کھۄتہٕ۔ اور موسیٰ چھِنہٕ کانٛہہ زانانٕے بِچٲرِس، لیکن محض اَمہِ موٗجوٗب دِوان أمِس رِشتہٕ۔ یہِ کیٛاہ چھِ؟ نبی پاک صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ سفرٕ مٔنٛزۍ پَکان واپس، صحابہٕ صٲب چھِ سۭتۍ، راتُل چھُ۔ راتلہِ مٔنٛزۍ حظ چھِ پَکان، راتلہِ مٔنٛزۍ حظ چھِ پَکان، سیٚکہِ مٲدانا چھُ، ہوا چھُ شاندار۔ صحابہ چھِ تٔکمٕتۍ، اَتے کوٚرا یا رسول اللہ، نِندٕر حظ کھٔژ، آرام کَرو۔ کیٛاہ کَرو؟ حضوٗرو فرموس، ادا فجرا چھِ قریٖب، کٔژ تام گھنٹہ روزِ، پَکان روٗزِو، پَکان پَتہٕ پَرو فجر وٕچھو۔ بیٛاکھ چھِ یارٕ سا تھٔکۍ حظ، آرام حظ کَرو۔ بیٛاکھ چھِ ما تھٔکۍ حظ، آرام کَرو۔ ییٚلہِ سارے ووٚن آرام آرام، بہٕ کیٛاہ کَرٕ؟ بہٕ دَپان، چلو کٔرِو سُہ آرام، لیکِن تۄہہِ تھٲیِو الارام لگٲیِتھ۔ کیٛاہ تھٲیِو؟ الارام کَتہِ بَنے تَمہِ دۄہ؟ یعنی مثلاً کُس روزِ ہُشار، سُہ کیٛاہ کَرِ؟ سُہ کَرِ کُس؟ ہو، کُس روزِ الارام، کُس کَرِ ہُشار نمازِ وِزِ؟ اَتہِ اوس حضرت بلال۔ بلال دوٚپ، بہٕ کَرٕ پَنٕنۍ قۄربان نِندٕر، لیکِن بہٕ کَرٕ نہٕ تُہۍ نمازِ نِش۔ نماز اگر شۄنٛگُن آسہِ، نمازِ وِزِ گژھِ ہُشار تھاوُن کانٛہہ چیٖز۔ ژٕ چھُکھ موبایلَس تہِ کران، تِژھ گژھِ نہٕ کُچھ، یہِ گژھِ نہٕ کرٛٮ۪کھ کَرُن مےٚ، دروازٕ گژھِ نہٕ کھٕر گژھُن، مےٚ کٔر نِندٕر ژےٚ کیٛاہ خراب۔ پیغمبرن کَتہِ تھوٚو الارام؟ سفرس منٛز۔ کَتھ منٛز؟ ژٕ چھُکھ وَنان، ہے، ٹَن حظ کوٚر یہِ آواز، مایکہِ ہٕنٛز آواز تہِ حظ، یِم حظ کٔر پریشٲنی کھڑا، کیٛاہ تام گوٚو، ہُہ گوٚو، یہِ گوٚو، بہرحال۔ یُتھُے یہِ گوٚو تہٕ ہُم شیٚنٛگۍ، بلال چھِ کھڑا۔ بلال حظ پران تہجد، پٮ۪ٹھن پٮ۪ٹھ نماز، پٮ۪ٹھن پٮ۪ٹھ نماز، پٮ۪ٹھن پٮ۪ٹھ نماز۔ یُتھُے یہِ فجرُک وقت قریب آو، یہِ حظ چھُ وٕچھان یِتھ کٔنان اوٚکھ آسمانس کُن۔ یُتھُے گاش یی، بہٕ کرٕ اللہ۔ یہِ چھُ وٕچھان، أمِس تہِ پیٚیہِ نِندٕر۔ کٔمِس؟ آتی شو۔ حضور علیہ السلام تہِ شٔنگِتھ، صحابہ تہِ شٔنگِتھ، ابو بکر، عمر تہِ شٔنگِتھ، علی، عثمان تہِ۔ آفتاب کھوٚت، کانٛہہ نہٕ ہُشار۔ آفتاب کھوٚت یوٗت، گرمی گٔے۔ گرمی سۭتۍ گوٚو گۄڈٕنِکۍ نمبرس پٮ۪ٹھ سیدنا ابو بکر صدیق ہُشار۔ آفتاب کھوٚت۔ ابو بکر پریشان۔ ابو بکرس کیٛاہ پزِ گۄڈٕنیُک ہُشار کرُن؟ حضور ہُشار کرُن۔ لیکن مےٚ ووٚن ٲدۍ، پیغمبر یی نہٕ ہُشار کرنہٕ، نتہٕ کیٛاہ اوس کرُن؟ یہِ چھُ اصوٗل۔ توے گژھن حدیث پرٕنۍ، گۄڈٕ گژھِ اصوٗل حدیث پرٕنۍ۔ پانہٕ گژھِ نہٕ پرُن یِتھ کٔنۍ کِہیٖنۍ تہٕ پتہٕ گژھان پریشٲنی۔ تَمہِ پتہٕ گوٚو دوٚیمِس نمبرس پٮ۪ٹھ بیٛاکھ، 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 ژوٗرمِس نمبرس پٮ۪ٹھ گوٚو حضرت عمر فاروق ہُشار۔ عمر فاروق سٲری شٔنگِتھ، پیغمبر علیہ السلام چھُ وَنان، "استغفر اللہ، توبہ، استغفر اللہ، توبہ، استغفر اللہ، توبہ" کرِ نا؟ یہِ استغفر اللہ، توبہ، توبہ کران حضورس پاک۔ حضور گٔے ہُشار۔ تہٕ کیٛاہ اوس دٔلیٖل؟ اَتہِ وٕچھان آفتاب۔ ہاے، ہاے۔ وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ کیٛاہ؟ حضور ؤتھِو سا، تُلِو، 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 نیرُن، نیٖرِو حظ۔ میانہِ وَنُن حضور کوٚرُن نہٕ ہُشار۔ تَمہِ پتہٕ چھُ زیوٗٹھ واقعہ یاد، حضور ووٚن، "نیٖرِو سا، نیٖرِو سا، پَکو برٛونٛہہ کُن، تَتہِ کَرو کُنہِ جایہِ وضوٗ۔ تَتہِ کَرو وضوٗ، تَتہِ پَرو کیٛاہ؟ نماز۔" پَتہٕ آیہِ باجماعت نماز۔ حضوٗرَس میٛٲنِس رٲو نہٕ نماز کینٛہہ، یہِ آیہِ حضوٗرَس نماز راوراونہٕ۔ کیٛاہ آو راوراونہٕ؟ کیٛازِ؟ تاکہِ لوٗکَن لَگہِ پَتہ قانوٗن۔ اگر ژٕ پوٗرٕ محلَس جماعت ہے رٲو، یِم پَرن الگ الگ نماز کِنہٕ یِم پَرن کیٛاہ؟ جماعت سان۔ سانیو علماو کٔرۍ اَمہِ حدیث سۭتۍ واریاہ مسٲیِل حل کٔرِکھ حل۔ اَسہِ یِن نہٕ تِم فِکرِ تَران کینٛہہ، لیکن مسلہٕ درٛاے منٛز واریاہ زیادٕ۔ پیغمبر آو نہٕ ہُشار کرنہٕ۔ 5374 حدیث چھِ نقل کران سیدنا ابو ہریرہ۔ کۭژاہ؟ لیکن کِتھ کٔنۍ؟ أمِس ٲسۍ لُکھ وَنان، "اَہن، ژےٚ صرف 2، 2.5 ؤری، 3 ؤری گُزٲرِتھ نبی پاک صلی اللہ علیہ وسلم سۭتۍ، ژٕ وَن تہٕ ژےٚ کِتھ کٔنۍ یوٗت علمہ؟" اَہن، سوال گوٚو، أمۍ گُزور واریاہ کم ٹایم کَس سۭتۍ؟ نبی پاک سۭتۍ۔ لیکن حدیث ساروی کھۄتہٕ زیادٕ کٔمۍ سٕنٛز؟ نہ چھِ سیدنا ابو بکر صدیقٕنۍ تیٖژ حدیث، نہ چھِ سیدنا عمر فاروق سٕنٛز، نہ چھِ حضرت سیدنا عثمان، نہ چھِ سیدنا حضرت علی رضوان اللہ تعالیٰ۔ ساروی کھۄتہٕ زیادٕ حدیث کِہِنٛز چھِ؟ 5300۔ أمِس آو وننہٕ، أمۍ ووٚنُکھ، دوٚپُکھ، "یوکُن بوٗزِو، تُہۍ ٲسِو نا مدیٖنَس منٛز روزان؟" اہن حظ۔ یِم زَن مدیٖنٕکۍ لوکل لُکھ ٲسۍ، روزَن وٲلۍ ٲسۍ، تِم ٲسۍ آسان یہِ کران، پنٕنۍ باغن منٛز محنت کران، زٔمیٖنَس پٮ۪ٹھ محنت کران۔ تِم ٲسۍ زٔمیٖندار۔ اور یِم زَن ہُم آے، کٕم آے؟ مہاجر آے مکہ پٮ۪ٹھ۔ تِم ٲسۍ پنٕنۍ مارکیٹن منٛز تجارت کران۔ ہُم ٲسۍ گژھان باغن منٛز کٲم کرنہِ، ہُم ٲسۍ گژھان تجارت کرنہٕ خٲطرٕ مارکیٹن منٛز۔ ابو ہریرہ اوس آسان حضور علیہ السلامن نِش تِژھ گرن بِہِتھ، ییٚلہِ نہٕ تُہۍ موجوٗد ٲسِو آسان۔ پتہٕ چھِ سوال، أمِس کِتھ کٔنۍ روزِ ییٖتۍ حدیث یاد؟ اتھ تہِ چھِ وجہ، بخاری شریفس منٛز چھِ حدیث موجوٗد، کتاب العلمس منٛز چھِ موجوٗد۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ اکہِ دۄہ آے نبی پاک صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس تُہنٛز حدیث بوزان، مےٚ حظ گژھان مٔشِتھ۔ مےٚ حظ گژھان۔ کٔمۍ کوٚر سوال؟ صدیق۔ ابو، مےٚ حظ گژھان مُشِتھ۔ یُتھُے أمۍ ووٚن، حضوٗر، أمِس ٲس ژادر ؤلِتھ۔ حضوٗرن دوٚپنَس، "ژادر ترٛاو پتھر، پنٕنۍ ژادر ترٛاو۔" أمۍ ترٛٲو پنٕنۍ ژادر۔ تَمہِ دۄہ ٲسۍ پَلو ٲسی نہٕ، قمیٖض ٲسٕے نہٕ کانٛہہ۔ ژادر ٲسۍ وَلان، بیٚیہِ ٲسۍ لاگان، لوٗنٛگی ٲسۍ لاگان، پٮ۪ٹھٕ ٲسۍ ژادر وَلان۔ یُتھُے أمۍ ژادر پتھر ترٛٲو، میٲنۍ پیغمبرن خبر کیٛاہ کوٚر، پوٚرُن، تُلُن یِتھ کٔنۍ، ترٛووُن یِتھ کٔنۍ اَتھ۔ کَتھ؟ دوٚپنَس، "ابو ہریرہ، تُل یہِ ژادر، وَل پننِس سیٖنَس سۭتۍ۔" ابو ہریرن تُل، وٕچھِن کَتھ سۭتۍ؟ بخاری ہٕنٛز روایت چھِ یہِ، ابو ہریرہ وَنان پانہٕ، "فما نسیت بعد"، اَمہِ پتہٕ گوٚو نہٕ مےٚ زانٛہہ تہِ مٔشِتھ۔ اَمہِ پتہٕ گوٚو نہٕ پیغمبر یَس دُعا دی، حضرت نبی پاک صلی اللہ علیہ وسلم یَس دُعا دی، تَس گژھِ ہا مٔشِتھ؟ أسۍ کھٮ۪مو ٹانِک، بیٚیہِ کھٮ۪مو بادام، توتہِ گژھِ ہا اَسہِ مٔشِتھ؟ أمۍ کھیٚیہِ نہٕ ٹانِک پانِک، أمۍ کیٛاہ روٚٹ؟ دُعا روٚٹُن حضرت نبی پاک۔ دوستو، دُعاہو سۭتۍ چلن سانہِ کامہِ، دُعا بغٲر چلن نہٕ۔ اور بیٚیہِ چھِ علمہٕ خٲطرٕ محنت۔ علم یی نہٕ، علم دیٖن واٹس ایپن پٮ۪ٹھ کِہیٖنۍ، گوٗگلہِ پٮ۪ٹھ یی نہٕ۔ ییٚمہِ گوٗگلہِ مسلہٕ گٔے، لُکھ گٔے ایٖمان نِش۔ گوٗگلہِ سۭتۍ کوٚت گٔے؟ نبی پاک صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ مسجد منٛز تشریٖف فرما۔ اکھ نفرا آو، صحابی اکھ، أمۍ وُچھ حضور علیہ السلام مسجد منٛز تشریٖف فرما، بیٚیہِ ژور نفر تہِ اَتہِ بِہِتھ، ژور اکھ تہٕ کٔژ گٔے؟ أمۍ وُچھ حضور بس کِہیٖنۍ نہٕ، یہِ آو فوراً پنُن گرٕ۔ أمِس اوس مُلٲزِم اکھ، سُہ اوس پُج کار کران، ماز کٕنان، ژٹان۔ ہے دوٚپنَس، "یوکُن بوز ژٕ، تَلہ گرٕ سوز تہٕ ماز کِلوٗ جورا۔" مےٚ ہا وُچھ پیغمبر علیہ السلام سٕنٛدِ چہرے انور بہٕ سٮ۪ٹھاہ بۄچھِ لٔجمٕژ۔ پیغمبر میون ما کرے ظٲہِر کٲنٛسہِ نِش؟ پیغمبر کِتھ کٔنۍ کرِ ظٲہِر؟ مےٚ ہا وُچھ بۄچھِ ہٕنٛدۍ آثار رویہِ انورس پٮ۪ٹھ۔ تَلہ ژٕ رَن تہٕ بَتہٕ، پانٛژن نفرن ہُنٛد بَتُک کر تہٕ کیٛاہ؟ کوٚرُن نظام، سوزُن شیٚش پتہٕ، یا رسول اللہ، سانہِ کھیٚتو بَتہٕ مُلہ۔ سانہِ کھیٚتو، یہِ گوٚو بۄچھِ آے اَتھِ أمِس، کٔمِس؟ صاحب صٲبَس۔ میٲنۍ پیغمبر اوس نہٕ تکلفے کینٛہہ۔ ہے، راتھ ووٚنُتھ نہٕ کینٛہہ، گۄڈَتھ ووٚنُتھ نہٕ کینٛہہ، اَسہِ چھِ گژھان کٕر، اَسہِ چھِ گژھان ملال۔ دوٚپ، "ہسا چلو ٹھیٖک چھُ۔ یُتھُے تیار گژھِ، اَسہِ سوزِ شیٚش۔" تیار گوٚو بَتہٕ سیُن، تَتہِ ما اوس سٲنۍ پٲٹھۍ آسان رِستہٕ تہٕ کبابہٕ گۄشتابہٕ، تَتہِ اوس آسان دِگہٕ گرٛکھ، ترٛاوُس نوٗنہٕ رَژھا تہٕ گوٚو تیار۔ تیوٗت پریشٲنی ٲس نہٕ کِہیٖنۍ تہِ۔ بہرحال، حضوٗر علیہ السلام درٛاے۔ حضوٗر، یِم چھِ پانٛژھ۔ حضوٗر درٛاے نٮ۪برٕ کَنہِ، نفرا اَکھ آو بیٛاکھ۔ یا رسول اللہ، مےٚ حض اوس مسلہٕ اَکھ، مےٚ ؤنۍ تو مسلہٕ۔ دوٚپُس، "وَن سا۔" واتان وَتہِ وَنان چھِ، وَنان، وَنان، واتان، واتان وٲتۍ کوٚت؟ یِہُنٛد۔ یہِ چھُ بُخاری منٛز لیوٚکھمُت۔ وۄنۍ کٔژ گٔے؟ وٕچھ، پیغمبرن کیٛاہ ہیٚچھنوو ادب۔ پیغمبرن کیٛاہ ہیٚچھنوو اَسہِ ادب۔ ہر چیٖزس منٛز اوس پیغمبرس خیال۔ یُتھُے گیٹس پٮ۪ٹھ وٲتۍ، یہِ آو استقبال، یا رسول، أنِو اندر تشریٖف۔ حضوٗرن فرموو، یوکُن بوز گۄڈٕ، یِژھ گرِ ژےٚ دعوت کٔرٕتھ، ژےٚ کٔرٕتھ اَسہِ صرف پانٛژن۔ کٔژن؟ یہِ نفر آو مےٚ سۭتۍ مسلہٕ پرٛژھان پرٛژھان، أمِس چھِنہٕ دعوت۔ اگر ژٕ وَنکھ، تیٚلہِ اَژِ اندر، اگر نہٕ یہِ نیرِ۔ معاملہٕ کلیئر، معاملہٕ کلیئر۔ حالانکہ تَتہِ اوس نہٕ کٲشُر کینٛہہ، رِستہٕ پیٚیہِ ہے پَرٕ، بیٚیہِ گٔیے گۄشتاب کیٛاہ؟ ییٚتہِ کَلہٕ پھٹن، ییٚتہِ پھٹن أکِس پٮ۪ٹھ کیٛاہ؟ حضوٗرن کٔر کلیئر، ییٚتہِ ہٮ۪کو نہٕ کانٛہہ نٮ۪برٕ کٔڑِتھ تہِ أسۍ کینٛہہ۔ کَتہِ؟ اگر ٹینٹس منٛز ژاو، مجال ہاو، أچھ not کرو اورٕ یور، لیکن بھائی کلیئر مسلہٕ، ہُہ کیٛازِ ژاو؟ ہُہ کیٛازِ ژاو؟ اگر ژاو، تَس ہٮ۪کو أسۍ ؤنِتھ، پریشٲنی چھِنہٕ اَسہِ۔ أمۍ چھِ آسان، یا رسول اللہ، ژٕ أنِو حض یہِ اندر، مےٚ حض چھِ شٮ۪ن ہُنٛد انتظام کھیٚنُک۔ میٲنِس پیغمبرس ٲس نو گرٕ واجہِ۔ کٔژ؟ اُمتٕچ ماجہِ۔ اُمتٕچ؟ یِم کیٛاہ چھِ؟ قرآنن ووٚن امہات المؤمنین۔ یِم کیٛاہ چھِ؟ اُمتٕچ؟ یِتھ کٔنۍ پننہِ ماجہِ قدر، اَمہِ کھۄتہٕ زیادٕ قدر چھِ کران أسۍ امہات المؤمنین۔ اور یِمو منٛز اوس ساروی کھۄتہٕ زیادٕ ٹٲٹھ حضرت نبی پاک صلی اللہ علیہ وسلم کُس؟ اَسہِ نِش چھِ سٲری قابل احترام۔ حضوٗرس آسہٕ خاندارنہِ بیک وقت نو، کُل آسہٕ 11، اور دخترِ نازنیٖن آسہٕ ژور۔ کٔژ؟ سانہِ نِش چھا سٲری قابل احترام کِنہٕ کِتھ؟ کٲنٛسہِ ما کرو أسۍ اِنکار؟ یُس کُنہِ اِنکار کرِ، بے ایمان۔ اَسہِ چھُ یوٗتاہ عائشہ صدیقس قدر کرو، تیوٗتاہ کرو حضرت خدیجۃ الکبریٰ۔ سُے کرو حضرت زینب، رقیہ، ام کلثوم، حضرت فاطمہ۔ سُے کرو حفصہ، باقین کرو ازواج مطہراتن قدر کرو۔ اَسہِ نِش چھِ سٲری، أسۍ ہٮ۪کو نہٕ ییٚتہِ فٲصلہٕ کٔرِتھ۔ اَکہِ دۄہ پرٛژھُکھ سانہِ ماجہِ، حضرت عائشہ، عائشہ، چون مقام چھا تھوٚد کِنہٕ فاطمہ سُنٛد مقام چھُ تھوٚد؟ کون؟ فاطمہ کیٛاہ واتہِ؟ دۄختر، جگرُک خوٗن۔ عائشہ کیٛاہ واتہِ؟ جناب خانداری، زوجہ محترم۔ ؤنِو، اگر ژےٚ تہِ مےٚ گژھِ سوال، اَسہِ پَزِ زبان بنٛد کَرٕنۍ۔ اَسہِ پَزِ نہٕ یِمَن چیٖزَن فٲصلہٕ کَرُن۔ اَسہِ نِش چھِ سٲری قابلِ۔ سوال آو کَس کرنہٕ؟ ماجہِ۔ ماجہِ ووٚن، دوٚپمَس، "ژٕ کیٛاہ وَنان چھُکھ؟ یہِ کُس مسلہٕ چھُ؟ فاطمہ، فاطمہ، فاطمہ سُنٛد مقام چھُ پَنُن۔ دُنیاہَس منٛز نِبہِ مسلہٕ۔ دُنیا چھُنہٕ تیوٗت بوٚڑ چیٖزا۔ البتہ اصلی چھُ مرنہٕ پتُک مسلہٕ۔ انشاءاللہ بہٕ تہِ آسہٕ جنتس منٛز اور فاطمہ تہِ آسہِ، آسہِ نہ حض؟ سون عقیدہ چھا یِہوٚے؟ آسہِ نا؟ پتہٕ ووٚنُس، ژےٚ چھُے پتہٕ بوٗزمُت یہِ ہن کتھ، ییٚلہِ سٲری جنتس منٛز آسِوٕ، ہر خاندارِ آسہِ پننِس خاندارس سۭتۍ۔ ہر خاندارِ آسہِ پننِس خاندارس سۭتۍ۔ وۄنۍ کر ژٕ فٲصلہٕ، کُس کتھ جایہِ آسہِ؟ کُس کتھ جایہِ؟ وۄنۍ کتھ جایہِ کُس ووٚتھ تھوٚد؟ حضرت علی تہِ آسہِ جنتس منٛز انشاءاللہ۔ فاطمہ آسہِ تٔمِس سۭتۍ۔ میون پیغمبر تہِ آسہِ کتھ منٛز؟ سُہ چھُ جنتُک بہرحال اتھارٹی، تٔمِس آسن پننہِ کٕم سۭتۍ؟ ازواج محترم۔ توٚرُو فِکرِ کُس کوٚت ووت؟ توٚرُو فِکرِ؟ اور یِمن اوس پانہٕ ؤنۍ یوٗت زیادٕ تعلق، کٕمن؟ ماجہِ کورٮ۪ن۔ یِم آسا ماجہِ کورِ؟ ارے حسابن آسا ماجہِ کورِ۔ ورگی پرگی ٲس نہٕ تتہِ۔ ورگی پرگی ٲس نہٕ تتہِ۔ روضہِ پاکس پٔتۍ کِنی چھِ جاے۔ تتھ چھِ وُنہِ تہِ ونان صفہ۔ تتہِ ٲسۍ بچہٕ پران، علماء پران اور پرناوان ٲسۍ پانہٕ حضرت نبی پاک۔ ٹھیٖک، آز چھِ رۄبن وُسعت دِژمٕژ۔ تِمن اوس غُربتٕچ حالت۔ غُربتٕچ حالت یہِ ہن ٲس، تِم ٲسۍ فاقے روزان تٔتھۍ۔ اَتہِ ٲسۍ علم حٲصِل کران۔ یہِ علم چھُ آمُت سٮ۪ٹھاہ مُشکِل حالتن منٛز۔ علم آو نہٕ یوٗں ہی گرِ بِہِتھ کِہیٖنۍ، ٹی وی یَس پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ، واٹس ایپن پٮ۪ٹھ۔ آز چھِ لُکھ واٹس ایپن پٮ۪ٹھ ہیٚچھان۔ دیٖن چھُنہٕ یِتھ کٔنۍ آمُت۔ دیٖن چھِ مشقت منٛگان۔ باغہٕ وٲلۍ ٲسۍ، مدیٖنٕکۍ باغہٕ وٲلۍ ٲسۍ، تِم ٲسۍ اَنان کھٔزٕر، پَتہٕ ٲسۍ ترٛاوان تَتہِ اَلہٕ ووٗنٛت۔ یِم طالبہِ علم ٲسۍ اَمی منٛز کھٮ۪وان اَکھ اَکھ کھٔزٕرا، أتی ٲسۍ اَکھ اَکھ دۄہا کَڑان۔ یِتھَے کٔنۍ ٲسۍ زِندگی پَنٕنۍ بَسَر۔ تۄہہِ چھُنہٕ پَتہ یہِ علم کِتھ کٔنۍ آو، صحابہٕ صٲبو کۭژاہ مشقت برداشت کٔر۔ اَسہِ چھِ ساروی کھۄتہٕ زیادٕ رِوایت کران حدیثن منٛز سیدنا حضرت ابو ہریرہ رضی اللہ۔ پٔرِو بڑٕ رضی اللہ۔ رضی اللہ تعالیٰ۔ صحابہٕ صٲبن ٲسۍزیو پران رضی اللہ۔ شہرس اوس سٮ۪ٹھاہ بوٚڑ ادب۔ شہرس منٛز ییٚلہِ پرِ خدا صٲبُن ناو، کرٛٮ۪کھ ٲس گژھان جل جلالہ۔ ییٚلہِ پیغمبر سُنٛد ناو اوس، کرٛٮ۪کھ ٲس گژھان صلی اللہ علیہ وسلم۔ صحابہٕ صٲبُن ناو ٲسۍ ییٚتہِ ٲسۍ پران رضی اللہ۔ ولی خداے سُنٛد ناو اوس رحمت اللہ۔ خبر یہِ مزاج کیٛازِ گوٚو ختم گٔژھِتھ؟ ساروی کھۄتہٕ زیادٕ حدیث چھِ اَسہِ نِش موجوٗد وٕنکیٚنَس سیدنا حضرت ابو ہریرہ۔ رضی اللہ تعالیٰ۔ سیدنا ابو ہریرہ پنُن واقعہ نقل کران۔ مےٚ ووٚنمو ساروی کھۄتہٕ زیادٕ حدیث کٲنٛسہِ چھِ؟ مےٚ چھِ وَنٕنۍ بدل کَتھ، بہٕ وَنہٕ یِم زَن یِم قرات کٔر قٲری صٲبَن، بہٕ وَنہٕ یِہوٚے۔ لیکن تھوڑا کَتھ نِمہٕ بہٕ پَتھ پَہنَس، خبر کیٛازِ آیہِ یہِ کَتھ۔ سیدنا ابو ہریرہ وَنان، تۄہہِ چھُو پَتہ، ییٚلہِ بہٕ پیغمبر علیہ السلامَس نِش علم اوسُس حٲصِل کران، سبق اوسُس پران، خدا گواہ، خبر کٔژَن کٔژَن دۄہَن اوس نہٕ کھٮ۪نَس یوت بَتہٕ بَنان۔ کھٮ۪نَس اوس نہٕ بَنان۔ اَمیُک مطلب گوٚو، بیڈَن پٮ۪ٹھ بِہِتھ ہیٚکہِ نہٕ علم یِتھ، یہِ یی پَتجَنَے پٮ۪ٹھ شاید، یہِ یی وَگوَنے پٮ۪ٹھ، یہِ یی نہٕ أچھَن منٛز۔ خبر کٔژَن کٔژَن دۄہَن اوس نہٕ بَتہٕ بَنان کِہیٖنۍ، لیکن شوق اوسُم، نٮ۪بَر تہِ اوسُس نہٕ نیران کِہیٖنۍ۔ پَتہٕ اوسُس کُنہِ ساتہٕ بے ہوش گژھان۔ بہٕ اوسُس گژھان کَمہِ موٗجوٗب؟ بَتہٕ موٗجوٗب۔ لُکَن اوس خیال، مےٚ ما آیہِ مِرگی۔ لوٗکن اوس خیال مےٚ ما آیہِ۔ عربس منٛز اوس مرگی ہُنٛد علاج، گردنہِ پٮ۪ٹھ ٲسۍ لتھ تھاوان۔ گردنہِ پٮ۪ٹھ ٲسۍ تھاوان کیٛاہ؟ کھۄر تھاوان۔ دوٚپُن، یِوان لُکھ تہٕ تھاوان مےٚ کتھ پٮ۪ٹھ لتھ؟ ہے ہتا مےٚ کیٛاہ اوس، مرگی ٲس، مےٚ کیٛاہ اوس؟ ونہٕ ہا کس، ونہٕ ہا کس؟ خبر کٔژِ پھِرِ آیہِ مرگی، یہِ حظ بے ہوش گوس۔ اور لُکو کیٛاہ سمجھ؟ پتہٕ چھِ ونان اکھ واقعہ پنُن، تۄہہِ چھُوا پتہ، آز چھُوا تُہۍ عٲش کران؟ اکہِ دۄہ چھُس بہٕ پران سبق نبی پاک صلی اللہ علیہ وسلم، مجلس منٛز چھُس بِہِتھ آسان، خبر کٔژ دۄہ گٔے فاقہٕ لٔگۍ۔ کانٛہہ چھُنہٕ پرٛژھانٕے کہِ بتہٕ خٲطرٕ۔ غُربت ٲس، غُربت ٲس۔ صورتِ حال گٔے یہِ ہن، ییٚلہِ زیادٕ بۄچھِ لٔجِم، تاب درٛاو نہٕ کِہیٖنۍ تہٕ درٛاس روڈس پٮ۪ٹھ درٛاس۔ کتھ پٮ۪ٹھ درٛاس؟ کمہِ خٲطرٕ؟ امہِ موٗجوٗب کانٛہہ ما وُچھ مےٚ، پرزنایہِ ما، أمِس چھِ بۄچھِ لٔجمٕژ، وَلہٕ گرٕ نِمُن بتہٕ میوٚنٛڈ کھٮ۪ن۔ دوٚپُن، لُکھ چھِ پکان، بہٕ چھُس یورے کران، "السلام علیکم، السلام علیکم، وارٕ چھُو حظ؟" سلام گٔیے پوٚز، لیکن اصل کیٛاہ اوس مےٚ کرُن؟ وُچھ ما کانٛہہ مےٚ، سمجھِ ما کانٛہہ، أتی ما کیٛاہ کیٛاہ نَے؟ وُچھ حظ، بۄچھِ ۂتۍ سٕنٛز بۄچھِ چھِ یِوان دوٗرے، کِنہٕ کیٛاہ چھِنہٕ یِوان اَتھِ؟ لیکن تَس یی اَتھِ یُس زَن وُچھ اصل پٲٹھۍ۔ ابو ہریرس کُس وُچھ؟ ابو ہریرہ درٛاو کَتہِ؟ کَتہِ بیوٗٹھ؟ روڈس، روڈس پٮ۪ٹھ۔ لُکھ یِوان، تِمن کران کیٛاہ؟ ٹھیٖک حظ چھِو حظ، خٲر حظ چھِو حظ؟ سٲری وَنان، اَہَن حظ ٹھیٖک، تہٕ نیران، نیران، نیران۔ پرٛژھان نہٕ، ہتا یہِ چھُ بِچور أنٛدرٕ کِنۍ سوٚسرِ آمُت، پریشان گوٚمُت، تہٕ کانٛہہ چھُنہ ہٮ۪کان بُتھِ تَلہِ پرزٕنٲیِتھ، بۄچھِ چھِ گٔمٕژ۔ بالآخر اکھ تہِ گُزریو، بیٛاکھ تہِ چھُنہٕ پرٛژھان۔ ییٚلہِ نہٕ وۄنۍ کانٛہہ، وۄنۍ لوٚگ یہِ زورٕ رُکان، ہے ٹھٔہرِو حظ، تَلہ مےٚ وَن تہٕ مسلہٕ اکھ، مےٚ وَن تہٕ مسلہٕ اکھ۔ أمِس چھَنہٕ مسلہٕ ضروٗرت، مسلہٕ چھُ، أمِس چھُ مسلہٕ پَتہ۔ یہِ چھُ وَنان شاید مےٚ آواز سۭتۍ ما پرزنایہِ توتہِ أتی کیٛاہ؟ مےٚ ما نی سۭتۍ بَتہٕ میوٚنٛڈ کھیٛاناوِم، حرام اگر مےٚ کانٛہہ پرٛژھان چھُ۔ مسلہٕ وَنان نیران نٮ۪بر۔ ابو بکر درٛاو، عمر فاروق درٛاو، عثمان حیدر درٛاو، سٲری درٛاو پرٛژھان نہٕ۔ اَپٲرۍ حظ درٛاو اَکہِ پھِرِ حضرت نبی پاک۔ ابو ہریرہ کَرِ گہ، السلام علیک یا رسول اللہ۔ وعلیکم السلام۔ ابو ہریرہ خٲرٕے، ژٕ کیٛاہ ییٚتہِ؟ یہِ ہسا مےٚ ؤنۍ تو مسلُک جواب۔ حضوٗرن ترٛٲو ہیٚرِ بۄن أمِس نظر، دوٚپنَس، "او، مسلہٕ وَنَے بَلا پَتہٕ بہٕ، وَلہٕ مےٚ سۭتۍ۔ کیٛاہ یہِ ژٕ؟ میٛٲنۍ پرزنٲو بۄچھِ کٔمۍ سٕنٛز؟" نِوُن حظ گَرٕ۔ آے ہاے ہاے۔ میٛٲنِس پیغمبر علیہ السلامَس چھِ پَتہ، أمِس چھِ لٔجمٕژ بۄچھِ، بہٕ کھیٛاناوَن گَرِ بَتہٕ۔ حضوٗر آے، مےٚ ووٚن کٔژ خاندان آز گَرِ؟ نَو۔ حضوٗرن سوٗز نَوَن گَرَن شیٚش۔ مےٚ چھُو پوٚژھ، اَتہِ چھُوا کینٛہہ بَتہٕ میوٚنٛڈا، مےٚ موٗجوٗب یہِ کھیٚیہِ؟ نَوَن گَرَن پٮ۪ٹھ آیہِ آواز واپس، یا رسول اللہ، آز چھُ خۄداے سُنٛدُے ناو، آز چھی۔ کٔژَن گَرَن؟ پیغمبر سٕنٛز زندگی ٲس یِژھ۔ سُہ اوس نہٕ دولتس مالس پتہٕ کِہیٖنۍ تہِ نہٕ۔ سُہ اوس صرف کتھ؟ خدا، ٲخرت، ٲخرت۔ کٔژَن گَرَن منٛز آیہِ واپس؟ حضور وٕچھو توتہِ پوٚژھ ہا چھُ یار، پوٚژھ ہا چھُ۔ اَتہِ آیہِ اکھ خادم، یا رسول اللہ، دۄدٕ پیالہٕ کھنٛڈ چھُ، دۄدٕ پیالہٕ۔ کیٛاہ چھِ؟ دۄدٕ پیالہٕ چھِ۔ دۄدٕ پیالہٕ چھِ۔ یہِ چھِ کٔمۍ تانۍ ہدیہِ سوٗزمُت۔ پیغمبرس ٲسۍ لُکھ سوزان ہدیہِ۔ کیٛاہ؟ پیغمبر رٹہِ نہٕ زکوٰۃ، پیغمبر رٹہِ نہٕ صدقہٕ، پیغمبر کیٛاہ رٹہِ؟ صرف ہدیہِ۔ ہدیہِ چھُ رٹُن۔ ہدیہِ گژھِ انکار گژھو نہٕ۔ حضوٗرن دِژ نا کرٛٮ۪کھ، اتہِ ما چھُو کیٛاہ؟ گرِکٮ۪ن دِژٕن کرٛٮ۪کھ، اتہِ ما کِہیٖنۍ۔ کٔژن گرن آیہِ کرٛٮ۪کھ؟ نَوَن۔ کِہیٖنۍ حظ چھِنہٕ۔ اکہِ گرٕ منٛز آیہِ کرٛٮ۪کھ، دۄدٕ پیالہٕ چھِ۔ دۄدٕ پیالہٕ ہٮ۪تھ درٛاے۔ ابو ہریرہ ونان، أچھن آم گاش۔ مےٚ گوٚو زبردست، مےٚ خوشی گٔے، آز خبر کٔژِ دۄہہِ چٮ۪مہٕ دۄدٕ پیالہٕ۔ دَپان، یُتھُے حضوٗرن روٚٹ یہِ دۄدٕ پیالہٕ اَتھس منٛز، میٛٲنۍ پیغمبر، ابو ہریرہ، ابو ہریرہ، نیرٕ دِیِو لُکن کرٛٮ۪کھ۔ یِم زَن ہُتہِ طالبہِ علم چھِ صُفہ، تِمن کر تمامن اعلان، ؤلِو یوٗرۍ، ؤلِو۔ ابو ہریرہ وَنان، تِم تہِ ٲسۍ فاقے۔ لیکن تاونس مےٚ اکھ دۄدٕ پیالہٕ چٮ۪مہٕ بہٕ، اتھ گژھن عیٖد شریٖک نفر ہتھ جورا، مےٚ کیٛاہ لارِ؟ دوٚپُن، پھُٹمیو کوٹھیو گوس بہٕ کیٛاہ کرنہٕ خٲطرٕ؟ مےٚ دِژ وارٕ وارَے ووٚن مےٚ، او، حضوٗرس چھُ ناد دِوان۔ مےٚ دوٚپ، أتی بوزن، أڑۍ بوزن داونس، ہے، اتھ ہا لٲج کٔمۍ تانۍ مایِک، یِمو بوٗز ساروٕے۔ سٲری پکان، یارٕ سا کیٛاہ خٲرٕے چھِ؟ ہُہ دوٚپ، بیٚیہِ سا لٲنہِ تُہۍ۔ کیٛاہ بیٚیہِ سا؟ آیہِ ہاے ہاے، لٲنہِ۔ یہِ علم آوا معموٗلی چیٖز؟ ہے، علم نہ آو نہٕ یوٗرۍ، یہِ چھِ اَتھ خٲطرٕ بیٚیہِ کیٛاہ دِنۍ؟ قۄربٲنی ہا دِنۍ۔ علم نہ یی نہٕ واٹس ایپَن پٮ۪ٹھ کِہیٖنۍ، یہِ نہ یی نہٕ یوٗٹیوٗبَس پٮ۪ٹھ کِہیٖنۍ، گوٗگلہِ پٮ۪ٹھ نہ یی نہٕ علم۔ بہرحال، حضوٗر وَنان، ابوٗ ہُریرہ، رَٹہٕ دۄدٕ پیالہٕ۔ دَپان، مےٚ روٚٹ۔ بہٕ وٕچھن پَتہٕ دوٚیِم آرڈر کیٛاہ آسہِ۔ مےٚ ترٛاو یہِ ما آسہِ آرڈر آسہٕ چےٚ۔ نہ، پیغمبر، کر شروٗع دٔچھنہِ طرف۔ کَتہِ کَرٕ؟ دوٚپُن، پَکان چھُس بہٕ، آرڈر اَتھ کیٛاہ کَرو؟ چَو کٔمۍ تام دام، چَو بیٚیہِ۔ یہِ چھُ وَنان، چَو بیٚیہِ، مےٚ چھُ گژھان خوٗنہٕ قطرہ کَم، مےٚ موٗد تاونَس۔ اَہَن حظ، زانہِ سُے یَس کٔژَن دۄہَن کیٛاہ ووت۔ بہرحال، أمۍ حظ چوٚو، دوٚپُن، چَو بیٚیہِ، مےٚ حظ آیہِ یَڈ۔ اَسا پَکناو برٛونٛہہ کُن، چٮ۪وان اَکھ اَکھ، اَکھ اَکھ، اَکھ اَکھ، مےٚ دوٚپ، کیٛاہ تام دٔلیٖلا؟ تمام لوٗکو چوٚو، وٲتۍ بیٚیہِ واپس۔ اَتہِ روٗد صرف ابوٗ ہُریرہ، بیٚیہِ روٗد حضرت نبی پاک۔ حضوٗرن فرموو، ابوٗ ہُریرہ، بیٚہو بدر، چٮ۪و دۄد۔ ابوٗ ہُریرہ وَنان، چٮ۪و حض۔ حضوٗرن، ابوٗ ہُریرہ، چٮ۪و ژےٚ بیٚیہِ؟ دَپان، چٮ۪و مےٚ بیٚیہِ۔ ابوٗ ہُریرہ، بیٚیہِ چٮ۪و؟ دَپان، چٮ۪و مےٚ۔ ابوٗ ہُریرہ، بیٚیہِ چٮ۪و؟ دَپان، مےٚ حظ گٔے ٹینکی تہِ فُل وۄنۍ۔ کیٛاہ گٔے؟ اَصٕل پٲٹھۍ ہا؟ اَہَن حظ۔ وَلہٕ دِیِو دۄد یورٕ، وۄتھ چَمہٕ بہٕ۔ میٛٲنۍ پیغمبر چٮ۪و دۄد، گوٚو ختم۔ کۭتیٛاہَن لوٗکَن چَنووُن دۄد؟ یہِ گوٚو معجزٕ۔ لیکن اندازٕ لوٚگ ابوٗ ہُریرَس کر لوٚگ علم؟ علم لوٚگ تیٚلہِ، ییٚلہِ تٔمۍ محنت کٔر، بۄچھِ رٔٹٕن۔ تَوَے چھُ وَنان، یہِ علم یِیو نہٕ قٲلیٖنَن پٮ۪ٹھ، علم یِیو پتجن پٮ۪ٹھ۔ یہِ چھُ سٮ۪ٹھاہ محنت یژھان۔ گرِ بِہِتھ ہیٚکہِ نہٕ کانٛہہ علم حٲصِل کٔرِتھ۔ اَکہِ دۄہ آے حضرت فاطمۃ الزہرا، پٔرِو رضی اللہ، آے حضرت نبی پاک۔ حضوٗرن بیٚہنٲو پانس یورٕ کنہِ، یورٕ کنہِ چھِ بِہِتھ حضرت عائشہ صدیقہ رضی اللہ بِہِتھ۔ مٲلۍ پٔتھٕر لٔگۍ پانہٕ ؤنۍ کتھٕ کرنہِ۔ کُس کُس؟ فاطمہ تہٕ بیٚیہِ نبی پاک۔ ییٚلہِ یِم پانہٕ ؤنۍ کتھٕ لٔگۍ کرنہِ، کتھ کران کران مۄکلٲو یِمو کتھ کٔرِتھ، فاطمہ لٔج رضی اللہ عنہا وۄدنہِ۔ حضرت فاطمہ لٔج کیٛاہ؟ عائشہ گٔے پریشان، یہِ لٔج وۄدنہِ، خٲرٕے چھا؟ یہِ کُس؟ کینٛہہ کالا گوٚو، یِمو کٔر بیٚیہِ مٲلۍ پٔتھرو کتھ۔ فاطمہ تہٕ زہرا لٔجہِ اسنہِ۔ اسنہِ لٔج کُس؟ فاطمہ زہرا لٔجہِ اسنہِ۔ یُتھُے یِمو مۄکلیو، حضوٗر اسلام درٛاے، ماجہِ پرُژھ پننہِ کورِ، فاطمہ، یہِ عجیٖب مسلہٕ، أتی ووٚدُتھ ژےٚ، یہِ کیٛاہ دٔلیٖل چھِ؟ دوٚپنَس، کھےٚ کَتھ موجی، یہِ چھِ اَسہِ مٲلۍ پٔتھرَن راز، یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ کیٛاہ ووٚن؟ راز اوس مٲلۍ پَتہٕ، اَتھ منٛز کیٛاہ چھِ بیٛاکھ؟ تَمہِ پَتہٕ ییٚلہِ حضرت نبی پاک صلی اللہ علیہ وسلم یِم دُنیا تشریٖف نِو، پَتہٕ رٔٹ عائشہن بیٚیہِ یہِ پَنٕنۍ کوٗر، دوٚپُن، فاطمہ، مےٚ وَن، تَمہِ دۄہ کیٛازِ ووٚدُتھ ژےٚ پَتہٕ اوسُتھ؟ دوٚپنَس، آز وَنَے بہٕ، آز چھَنہٕ پریشٲنی۔ دوٚپمَس، کیٛاہ؟ دوٚپنَس، دٔلیٖل ٲس یہِ ہان، میٛٲنۍ پیغمبر اسلامن ووٚن مےٚ، بابہٕ صٲبن ووٚن مےٚ، فاطمہ، مےٚ آے خۄداے سٕنٛدِ طرفہٕ اعلان، حُکُم، مےٚ چھُے نہٕ وۄنۍ زیادَس کالَس روزُن، بہٕ کَرٕ یہِ صبر، بہٕ کَرٕ یہِ۔ دوٚپُن، یُتھُے مےٚ بوٗز بابہٕ صٲبَس چھُ نیرُن، بہرحال اوٚش یی ہِم ووٚدُم۔ اَہَن حظ، کورے چھِ زیادٕ دَگ آسان۔ دوٚپنَس، ٹھیٖک، ووٚدُتھ پَتہٕ اوسُتھ کیٛازِ؟ ہے، دوٚپنَس، کیٛاہ وَنہٕ موجی، مٔمی، کیٛاہ وَنہٕ بہٕ؟ میٛٲنۍ پیغمبرن ووٚن دوٚپنَس، ژےٚ چھے پتہ، میانہِ گرِکیو منٛزٕ ساروی کھۄتہٕ گۄڈٕ سمکھکھ ژٕ ژٕے مےٚ۔ یعنی میانہِ پتہٕ چھِ کس مرُن۔ أسۍ کرو تٔتی مُلاقات۔ دوٚپُن، مےٚ اوس، بہٕ کس سۭتۍ گژھٕ؟ حضرت نبی پاک، یہِ اوس یِمن تعلق۔ أکِس موقعس پٮ۪ٹھ سوٗزۍ حضرت علی کرم اللہ تعالیٰ وجہن۔ حضرت علی کرم اللہ تعالیٰ وجہن سوٗز أکِس موقعس پٮ۪ٹھ حضرت فاطمہ الزہرا۔ نبی پاک، ہے تُلُن تُلان نیر گژھ بابہٕ صٲبس۔ کس گژھ؟ دوٚپمَس، کیٛاہ وَنان؟ دوٚپُس، بابہٕ صٲبس وَن تہٕ ژٕ چھَکھ گرٛٹہٕ چلاوان اَتھٕ سۭتۍ، اَتھَن چھِ ہٮ۪ٹہٕ کھَسمٕژ۔ ژٕ چھَکھ آب ساران پھیٚکٮ۪ن پٮ۪ٹھ، پھیٚکٮ۪ن چھِ نِشان لٔگۍمٕتۍ، مُبارک پھیٚکٮ۪ن پٮ۪ٹھ چھِ نِشان لٔگۍمٕتۍ۔ ژٕ چھُکھ پانہٕ ڈُوَن پھَش دِوان، ہُتھ کَنۍ یِتھ کَنان کَران۔ ژےٚ چھِ آسان پَلوَن گرد کھٔژمٕژ۔ تَلا أمِس وَن تہٕ پنٛنِس بابہٕ صٲبَس کہِ نوکر جورا، مُلٲزِم جورا دیٖہی، غلام جورا، یِم زَن ژےٚ گَرِچ أنٛدرِم تہٕ نیٚبرِم کٲم کَران۔ ارے، کس ہٕنٛز کوٗر چھِ؟ ہے، یہِ حظ چھِ تس ہٕنٛز کوٗر، یُس زَن پہاڑس بنہِ سوٚن، پہاڑ بنہِ کیٛاہ؟ أمِس آے کوٗر وننہٕ خٲطرٕ یِتُے یوت کتھ، بابا، مےٚ دِن کانٛہہ مُلٲزِم، یُس زَن مےٚ کامہِ اَتھٕ روٚٹ کرِ، تھوڑا سا کٲم کرِ۔ تۄہہِ چھُو پتہ، درٛاے فاطمہ رضی اللہ عنہا۔ یہِ ٲس باشرم، سٮ۪ٹھاہ باشرم، سٮ۪ٹھاہ باشرم۔ یُتھُے یہِ درٛاے، میون پیغمبر علیہ السلام چھُ مجلس منٛز بِہِتھ، تَتہِ چھِ صحابہ موٗجوٗد۔ تَتہِ چھِ موٗجوٗد کیٛاہ؟ صحابہ۔ یہِ چھُ صحیح حدیث، صحابہ چھِ بِہِتھ۔ أمۍ ییٚلہِ وُچھ وۄپَر، یہِ درٛاے پوٚت کھرے واپس، یہِ ژاے نہٕ اندر۔ شرمدار کور ہیٚکہِ نہٕ وۄپرن منٛز أژِتھ۔ درٛاکھ، حضوٗرن پیٚیہِ نظر، لیکن فاطمہ درٛاے۔ یُتھُے فاطمہ درٛاے، وۄنۍ کوٚت گژھِ؟ یہِ ہیٚکہِ نہٕ کَتھٕے ؤنِتھ۔ یہِ ژاے ڈایریکٹ پننہِ ماجہِ نِش۔ کُس؟ حضرت عائشہ۔ تہٕ ارے، فاطمہ ژاے ماجہِ نِش۔ کُس موج؟ حضرت عائشہ۔ یہِ چھُنہ ساروی ہٕنٛز موج، امہات المومنین۔ یِمو کٔر پانہٕ ؤنۍ سلامہ کتھا۔ دوٚپنس، فاطمہ گوٚبُر، ژٕ کتہِ یور؟ دوٚپنس، کیٛاہ وَنَے مٔمی، بہٕ سوزنس حضرت علی یَن اَمہِ موٗجوٗب کہِ مےٚ چھِ گرِ پٮ۪وان پریشٲنی، کامہِ واریاہ، گٹہٕ پٮ۪وان پیٖسُن، آب پٮ۪وان سارُن، بانہٕ پٮ۪وان چھلٕنۍ، ڈُوُن ڈاو پٮ۪وان۔ مےٚ ووٚن تٔمۍ مُلٲزِم جورا ہٮ۪تھ، غلام جورا ہٮ۪تھ پنٛنِس باب صٲبَس۔ بہٕ درٛایَس وَننہٕ خٲطرٕ، لیکن تَتہِ ٲسۍ وۄپَر مرد موٗجوٗد، بہٕ ٹھہریٛاس نہٕ اَندَر اَژنَس۔ بہٕ درٛایَس واپَس۔ اے، دوٚپنَس، گوٚبُر، ما کر تہٕ نیرِ گژھِ، بہٕ کَرٕ پانَے مسلہٕ حل۔ بہٕ کَرٕ پانَے، چٲنۍ کٲم کَرٕ بہٕ، ژٕ کَر پریشٲنی۔ بہرحال، حضرت فاطمہ زہرا درٛاے پَنُن گَرٕ۔ ییٖتِس کالَس اوٚن تشریٖف حضرت نبی پاک۔ عائشہ صدیقہ چھِ گۄڈٕنِچ کَتھ تُلان کورِ، یا رسول اللہ، دۄختر ٲس آمٕژ حضرت فاطمہ الزہرا، ہتا جِگرو کھوٗن حض اوس آمُت۔ دوٚپُس، خٲرٕے؟ سُہ حض اوس علی کرم اللہ تعالیٰ وجہن سوٗزمُت۔ تٔمِس حض چھِ پریشٲنی، سُہ حض اوس مُلٲزِم جورا ژھانٛڈان۔ آیہِ ہاے، کورِ ہٕنٛز دگ، میون پیغمبر ووٚتھ کھۄفتن پتے درٛاو۔ کوٚت؟ کورِ ہُنٛد گرٕ۔ کون کورِ ہُنٛد گرٕ؟ حضرت فاطمہ کھۄفتن پتے درٛاے، اتہِ وٕچھان یِم دۄنوَے بٲژ شٔنگِتھ۔ دۄنوَے بٲژ۔ حضور اسلامن ژون اندر تشریف، یِمو ہیوٚت بستر منٛز تھوٚد، دوٚپُن، "أتی بِہِو، أتی بِہِو، أتی بِہِو۔" پتہٕ ووٚنُس، "گوٚبُر، جِگُر، شہرٕ شوٗشا، ژٕ کتہِ اوسُکھ یور آمٕژ؟ خٲرٕے ٲسیا ژےٚ اوسُے؟" دوٚپُن، "یا رسول اللہ، بہٕ کیٛاہ حض وَنہٕ؟" دوٚپُن، "وَن گوٚبُر، شرمدار کوٗر۔" علیَن ووٚنُکھ، "یا رسول اللہ، مے حض سوزے۔" کُس؟ یِتھ کٔنۍ، یِتھ کٔنۍ۔ دوٚپُن، "یہِ اوس نہٕ موٗجوٗب۔" آے ہاے، کیٛاہ اوس پیغمبر؟ پیغمبر آو نہٕ پننٮ۪ن عیالن مال تہٕ دولت دِنہٕ خٲطرٕ۔ یہِ آو نہٕ پراپرٹی تہٕ جایداد دِنہٕ۔ حدیث پٮ۪ٹھ کٔرِو غور، صحیح حدیث چھُ موجوٗد یہِ۔ حضوٗرو فرموس، "فاطمہ، میانہِ جگرُک خوٗن چھکھ، مےٚ نِش چھِ موجوٗد غلام تہٕ مُلٲزِم، لیکن ییٚتہِ چھِ واریاہ لُکھ محتاج، مےٚ چھِ تِہنٛز ضروٗرت پوٗرٕ کرٕنۍ، بہٕ ہٮ۪کہٕ نہٕ ژےٚ دِتھ۔ مےٚ چھِ احساس، ژٕ چھے تھکاوٹ گژھان، ژٕ چھکھ پریشان گژھان۔ میون جُگر، ژٕ ٲسۍ زِ کٲم کران، شۄنٛگٕنۍ یہِ ٲسۍ زِ پران 33 پھِرِ، 33 پھِرِ سبحان اللہ، 33 پھِرِ الحمدللہ، 34 پھِرِ اللہ اکبر۔ ژےٚ ٲسی انشاءاللہ تھکاوٹ۔" میون پیغمبر دیُت نہٕ پننہِ کورِ تہِ کانٛہہ پراپرٹی۔ پیغمبر چھُ آمُت پراپرٹی خٲطرٕ، نتہٕ کیٛاہ دِیہِ ہے کورِ؟ ارے جنتٕچ مٲلِک آسہِ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ژاے اکہِ دۄہ حضور علیہ السلامس نِش۔ اتہِ وُچھ حضور علیہ السلام پتجہِ پٮ۪ٹھ بِہِتھ، وۄگوِس پٮ۪ٹھ بِہِتھ۔ تٔمہِ وۄگوُک نِشان لوٚگمُت جسمِ اطہرس۔ نِشان چھُنہ لگان؟ أتی کوٚر عمر فاروق، یا رسول اللہ، تَلہٕ حض وُچھ تو یِم کٲفِر بے ایمان قیصر تہٕ کسریٰ منٛز عٲش کران۔ تۄہہِ حض چھُنہٕ بستر تہِ کِہیٖنۍ تہِ نہٕ۔ اَمیُک نِشان حض چھُ جسمِ اطہرس۔ مٹرس رسا بناوو أسۍ تۄہہِ خٲطرٕ۔ کیٛاہ بناوو؟ مٹرس رسا۔ میٲنۍ بندا عمر، ژٕ کیٛاہ کران یہِ؟ أسۍ چھا دُنیا خٲطرٕ آمُت؟ ہے، یِمن ہا چھِ دُنیا، اَسہِ ہا چھِ انشاءاللہ ٲخرت، ما آس اَمِچ فِکِر۔ الحليم الكريم. سبحان الله رب العرش العظيم. والحمد لله رب العالمين. اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا مرضا إلا دفعته، ولا مريضا إلا شفيته، ولا دينا إلا أديته، ولا قرضا إلا أديته، ولا ميتا إلا غفرته، ولا عسرا إلا يسرته، ولا حاجة هي لك رضا إلا قضيتها يا أرحم الراحمين. ربا سانٮ۪ن گُناہن کر عفو۔ ربا سانٮ۪ن گُناہن کر عفو۔ ربا سانٮ۪ن عٲبن کر ستر۔ ربا سٲنۍ مُشکِل کر آسان۔ ربا سٲنۍ حاجات راحت کر روا۔ ربا سانہِ پریشٲنی کر دوٗر۔ ربا بیماریو چھُ نال وولمُت۔ ربا بیمارن دِ نجات۔ کُڈر بیمارن دِ نجات۔ ربا یِم بیمار تِمن کر شفا۔ ربا یِم ییٚتہِ بیمار تِمن کر شفا۔ یِم گرن منٛز بیمار تِمن کر شفا۔ ربا یِم گُزریمٕتۍ تِمن کر مغفرت۔ جنت الفردوس کرُکھ عطا۔ قبرِ ہٕنٛز منزل کرُکھ آسان۔ ربا یِم زِندٕ چھِ تِمن کر ہدایت۔ اسہِ تمامن کر ہدایت۔ سانٮ۪ن نسلن کر ہدایت۔ سانٮ۪ن بچن کر ہدایت۔ ربا یِم بے روزگار تِمن سوز حلال روزگار۔ ربا حلال روزگار سوز۔ ربا یِمن قرض چھِ غٲبی خزان منٛز کر مدد۔ ربا غٲبی خزان منٛز کر مدد۔ ربا یِمن تجارت چھِ تجارتن کر برکت۔ ربا تجارتن کر برکت۔ ربا زراعتس کر برکت۔ ربا یِمن گرن منٛز لڑکہٕ تہٕ لڑکی رشتن واتمژ چھِ، ربا عزتُک جوڑ کر۔ ربا گوٚبرٕ مول کورِ مٲلۍ سٲری چھِ پریشان۔ ربا رُت جوڑ کرُکھ عطا، عزتُک جوڑ کرُکھ عطا، عافیتُک جوڑ کرُکھ عطا۔ یِمن جوڑ گوٚمُت چھُ تِمن کر محبت عطا، الفت کرُکھ عطا، اختلاف نِش کرُکھ حفاظت، انتشار نِش کرُکھ حفاظت، اولاد کرُکھ عطا، اولاد صالح کرُکھ عطا، بے اولادن کر اولاد عطا، یِمن اولاد تِمن کر ہدایت عطا۔ ربا عالم اسلامس پٮ۪ٹھ کر رحم، یتھ کٔشیٖرِ ہٕنٛدِ مُسلمانن پٮ۪ٹھ کر رحم، اے اللہ یتھ بستی پٮ۪ٹھ کر رحم، آمیٖن کرن والٮ۪ن پٮ۪ٹھ کر رحم۔ ربا یتھ مجلس منٛز یس یہِ حاجت تس کر روا، یس یہِ مشکل تس کر آسان، یس یہِ پریشٲنی تس کر دوٗر۔ ربا یہِ مۄنگ تہِ کر عطا، یہِ منگنے روٗد تہِ کر عطا، پننہِ فضلہٕ سۭتۍ کر عطا، پننہِ کرمہٕ سۭتۍ کر عطا۔ ربنا تقبل منا إنك أنت السميع العليم وآخر دعوانا أن الحمد لله.